والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد، قال الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم: بعد أعوذ بالله من الشيطان الرجيم: ولله على الناس حج البيت من استطاع إليه سبيلا. وقال النبي صلى الله عليه وسلم: بني الإسلام على خمس: شهادة أن لا إله إلا الله وأن محمد رسول الله وإقام الصلاة وإيتاء الزكاة والحج البيت وصوم رمضان. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. سانن گرن اندر رو دین اس مقام ہی ہی قرآن بے دخل گو سنتن چھپام ہی ہی سانن گرن اندر رو دین اس مقام ہی ہی یس مس لما صحابي شبها ثوين چنتل فلمي ستار وقت تمسند امام هاي هاي قرآن بے دخل گو سنتن چھپام ہی ہی. واجب الاحترام انتظامیہ مسجد حاضر، بزرگوں، نوجوانوں، تمام قسم کی حمد و ثنہ اللہ تعالیٰ سب سزاوار، یہ میں اللہ تعالیٰ ہم اسیت بابرکت مجلس اندر جمع کے جمع گسنا سندر چھو مقصد کوئی سگئے اللہ تعالیٰ سندر رضا من دی رب اس کرو دعا سون سمن بین رحمتک سمن تنیرن بین مغفرتک نیرن یہ تنیرن بروہی کرن اللہ تعالیٰ سانن بین کیو لکتن گنہن مغفرت سانن ایبن کرن اللہ تعالیٰ پرد پوشی درود سلام سن پرت مجلس اندر سرور کائنات سید المرسلین خاتم النبیین حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم اللہم صلی
وسلم على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. يمي عظيم مقصد خطر توي وينكس جمع سب دي ويت مسجد شريف اساندر الله تعالى اسكروا دعا الله تعالى كرن تهند سفر سهل تا آسان اور الله تعالى كرنو يس عبادت دعا ذكر و اذكار تو ات سفر اس دوران کریو اللہ تعالی کرنے سا قبول یہ حج بنائیں تو اندس حق اسمز اللہ تعالی حج مبرور قبول حج کرنے واللہ تعالی یہ من دلوک تمہ ازگس قابط اللہ واتن تہن دی دلوک تمہ انن اللہ تعالی جمع تمن تکرنوین اللہ تعالی زیارت بیت اللہ قرآن کریم جس میں آئے مبارک تلاوت کر اتمن چھو رب فرماون مسلمانن یمن ربن استطاعت چھ دسمس تمن پزی حج کرن خطر بیت اللوک سفر کر گو قرآن کریم کی امی آئے مبارک تل چھ فکر ترن حج کرن چھ صاحب استطاعتن پڑھو جب اور حدیث کر بیان حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم تمو فرما عبداللہ ابن عمر رضی اللہ عنہ شراوی قال سمعت رسول اللہ صلی اللہ علیہ وسلم عبداللہ ابن عمر رضی اللہ عنہ کرن بیان مبوز فرمو حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم بنی الاسلام على خمس اسلام اج بنیاد چکتن چیزن پر پونتن چیزن پر شهادة أن لا إله إلا الله وأن محمد رسول الله شهادة دين قواهي دين كهن چون معبود برحق معبود چوارا مگر معبود برحق چو اقوي كهن چون معبود برحق سواي حضرت الله جل شانه جل ذكره معبود چو استمس ونن يمسز عبادت چو کرنه يمن اس کسنز عبادت چکارن اللہ تعالیٰ سلس گو اشی شہادت دیون اشی گواہی دیون کہن چن عبادت اس لائق سوائی حضرت اللہ جل شان پچ عبادت اک اقسام نماز تشو عبادت اک اقسم روز یچو عبادت اک اقسم حج کرن یچو عبادت کیو اقسام والا یہ تھی پوٹ دعا منگن یچو عبادت استغاثة کرن یچ عبادت استعاذة کرن یچ عبادت استعانة کرن یچ عبادت نظر مانن یچ عبادت قربانی کرن یچ عبادت قل ان صلاتي ونسكي ومحياي ومماتي لله رب العالمين گو یچ عبادت ایک اقسام شهادت دی کہن چن عبادت اس لائق سوائے حضرت اللہ جل شانہ بيدن شهادت بيدن گواهی محمد صلى الله عليه وسلم چو الله تعالى سن رسول تم چو خاتم نبی اسلام اج بنیاد چو پانچن چیزن تمو من چو گڑنو گواهی دی دویم اقام الصلاة پانج وقت نماز کاری قائم اگو نماز پڑھیں پڑھیں گو الگ چیز قائم کریں گو الگ چیز پڑھیں گو آز پڑھو پگا پڑھوئی کن ساتھ پڑھو مسجد میں کن ساتھ پڑھوئی قائم کریں گو بزبط طور خوف کی حالات ہوستن یا امن کی حالات ہوستن رود ہوستن یا تاپ ہوستن شہل ہوستن یا آفتابش تپش ہوستن یہ شو قائم کرن نماز ستی باجماعت مسجد آدھر یہ قائم کرن اسلامج بنیاد چھ پانچن چیزن پر گواہی دی نمبر ز نماز کاری قائم یسنے اس قائم کرنے چھ اگر چھ دعویٰ چھ اس کرن مگر دعویٰ چھ شوب دلیل تک دلیل آس سوئن دعویٰ چھ دعویٰ ہستامی محدود سانن دعویٰ چھن شوب تو تام کہیں کیو تام نا دلیل سوچ آس اش دعویٰ کرن اش مسلمان اش دعویٰ کرن اش امتی جناب محمد الرسول اللہ صلی اللہ علیہ وسلم سنگ التزو یاد اسلام اج بنیاد چھوپوں سن چیزن پیڑا دن گوہی بے کر نماز قائم یس نماز زائی شکا
نہ فجرس وتھن واتن نہ مسجد نہ ظہرس ایون مسجد نہ عصرس نہ مغربس نہ عشاءس شیخ وانن پنن اشعارن اندر شیخ فرماون دپن وقتش نماز شی تخت سرندو وقتش نماز شی بندگی یہوئی گو ان الصلاة کانت علی المؤمنین کتابا موقوتا نماز چھو ربن فرض کرمت مقرر اوقاتنا در شیخ منن وقتش نماز شی تخت سرندو وقتش نماز شی بندگی بیا وقت نماز شی مزاخت خندو بیا وقت نماز شی شرمندگی شیخ چچت میں سمجھاؤ اے نماز ضائع کرن والے مسلمان اے نماز ہی جنا اوقاتن ہم خیال نہ تھون والے مسلمان یا تز ادنا بندگی کرم نہ متس ون پیوم ستس گری کی وزنون لکچار روم منز غفلتس ون پیوم ستس گری کی وزنون کت پہنچو سمجھاون شیخ نور الدین رحمت اللہ یہی شداوت یہی گئی سوئن دعوت سوئن دعوت چھن بزرگانی دینن ہندی دعوت نش مختلف یہ دعوت بزرگانی دینو دیت یس دعوت گاشرو بزرگانی دینو جائی جائی گچھ سوئی دعوت شداوت اہلی دیس شیخ ونن لکچار رو امنز گفلتس ون پیوم چتس گرکی وزنون پچھو چھتے میں سمجھاؤں شیخ یہ نا رب ونن قرآن اسم کرامن قاتبین یعلمون ما تفعلون اللہ تعالیٰ شنو قرآن اسم ونن کرامن قاتبین یعلمون ما تفعلون ان الابرار لفی نعیم وَإِنَّ الْفُجَّارَ لَفِي جَحِيمٍ يَسْلَوْنَهَا يَوْمَ الدِّينِ وَمَا هُمْ عَنْهَا بِغَائِبِينَ شیخ چیزی سمجھا ون ست میں آسان زبانی اندر شیخ ون دپن بائی شم لگیل قیامتس املا وچ وچ گس ممنون نیکو کارن جنتس ون پیوم ستس گرکی وزنون جنتس مز گسن خطر شا اس محنت کارے جنت میلن چوچ ویڈس یو چھن جنت سست کیا چوچ ویڈس میلی جنت نا جنتس مز گسن خطر شا مسلمانو کیا کرے محنت کرنے ام خطر سٹرگل کرنے ام خطر جدو جہد کرنے ام خطر اللہ تعالیٰ گو سے جنت ہا بار الہ دیت یا جماعت از جنت حاضرین غائبین دیت جنت رب اخشی ہو یا ختم دنیا چھین سوال کر اگر چہ دعا ہے چھنا ربنا آتنا فی الدنیا حسنۃ وفی الاخرۃ حسنۃ وقنا عذاب النار اگر چہ اس دنیا کی عافیت دعا چہ چھنا مگر شین دنیا کرن سوال اسیل یمی دنیا نیک از دیزی از دی جنت جنت چھو مقصد سون جنت چھو ٹارگٹ سون چھو نا شیخ شوان اندبن کرامن قاتبین تھو مال چتس یعلمون ما تفعلون گنہ مین لکھن آئی خطس ون پیوم چتس گرکی وزنون اسلامش بنیاد کسن چیزن اے جمعہ ما شکریو کلام کسن چیزن پہنچن آگ گو گواہی دی نمبر زگئی نماز کرے وعیتا از زکا نمبر ترگو پنس مال از دی آز کرن شپین ایک مسلمان شکایت قلغام ایک مسلمان کرن وائی ویلا اسلام باد ایک مسلمان ملن کفی افسوس دپن گہیشو آو تولن گہیشو آز بہارس مزدی شین پیاوان گہیشو ننیوان تک ستاپس دوٹ پیاوان سون گئی زائی فصل گو زائی نقصان گو باغاتن یہ چھا شکایت سپے شپین اس گو کفی زیادہ نقصان راہ تکو ڈھونٹے کسا لاغس پلگم اس گو نقصان پلویم اس گو نقصان اسلام باد اس گو نقصان سوپور اس گو نقصان کفی زیادہ گو فصل اس نقصان تو شب پتہ نقصان کو وجہ ربن ویتا از زکا پنس مالس دیو زکا دیو مالس
یہ پنن مال کرن پاک زکات رسول کریم صلی اللہ علیہ وسلم سمجھے حجش تربیت ون اخرس پر دہن منٹن اندر شو سا تو روز یہ سر یاد بفضل اللہ تعالی ربنا سون حج حج مبرور ان شاء الله سون بے اختصار وہن منٹن مز کر پنن مکمل یہ موضوع کس کر جو سمجھنے کی کوشش ربنا ویتا الزکا بیدی جو مالس زکات رسول کریم صلی اللہ علیہ وسلم جو فرمو مالس دیزو زکات اسلام اج بنیاد چھو پانچن چیزن پر تخم چھو تریم مالس دن زکات رسول کریم صلی اللہ علیہ وسلم جو فرمو اخ شخص اوس یوس پنس مالس زکات دیو پنس باغس دیون زکات دوہ بنیو کو مسول خوشک سلینال بارشن پیون یہ ٹکے چھوین سا بارش پیون سوئی بزرگ دپن واندو اس سخت آس پتو اس وقتن پا وقتن پن رحمت باران کرن حضرت اللہ آج چھن واندو کنے واند اس منزوز گڑ دوا تھا آج یل نمائی بارش ضرور تھش وانچ بیاوک بارش بیاوک چھن آز بارش بیش مزر بارش یل بارش پیون یکس رحمت بینت پی ام سیتے اس مرد زمین زند دا چھا مگر آج چھن سا بارش پیون یس مزر چھا آسن یہ چھو پھسلا سیسنن کیا کری یہ چھو تباہ کری بجائے اس کے کہ سبزار خیسی ہے یہ چھو سبزار سیسنن زلد آج چھو جدید محقق وانن دپن ہے بارش چھو گسن ایسیڈک رین چھات وانا دپن ہے ایسیڈک رین چھو گسن ونچن عام بارش گسن یہ چھو سخت بارش آسن یہ چھو مزر ان پھسلا خطر بیا وقت بیا وان بارش نقصان پھسلا رسول کریم صلی اللہ علیہ وسلم سمجھے فرمو کہ کس قومس مزو صاحبہ یل قومس خوشک سلی ولنال قہد سلی ولنال قہد سلی ولنال یہ شو بازو قوم چھو چھارن اللہ تعالیٰ گس کلی پیٹ برجوش گس تنسز رحمت انت باران گس رحمت تک پیٹ مگر رد قطر چھون آسمان واسا صاحبہ آکھ چھو پاکر اما ابر لنگا کھوٹ ایش ابر لنگ میں اس بوزن ناو گسا پھلین شخص سندس باگس نش ابر لنگ میں اس بوزن میں آلو یہ فرمو رسول کریم صلی اللہ علیہ وسلم ایم بوز اگر ابر لنگ میں اس آلو گسا پھلین شخص سندس باگس نش تک کر گیا راو پیٹھ اور تیتی برسا بارش یہ شخص دپن دپن یلی میں یہ بوز میں دب اللہ تعالیٰ حش میں کیا تھا منظر بپوکو ساتھ ابر لنگس پت پت یکو دگیس کوو میں رد قطر موجود ترسر یہ ابر لنگ کیا ورن میں شو برسن کم سنتانیز باغس پیٹ دپن بپوکو ساتھ ابر لنگس پت پت یہ ابر لنگ ٹھہریو ایک اس باغس پیٹ کے ایم پت برسوون بریشت باغس پیٹ کوو میں شن رد قطر پیاور ایم یہ شخص شو باغس پیاور کیا دپن میں دو بچھاڑ یہ شخص یہ شن عام شخص یم سن خطر ابر لنگ آو تو بارش برسے یہ چھو نام شخص کے بچھاڑن ایم کوری تلاش تو ان سڑت دمنا سے بایا میں ون سچ ماجر کیا قوم ای اکی رد قطر خطر ترسن یہ ابر لنگ وش میں دور اتمزس آواز ایون کہ پھلوین سنس باغس پر گاسا تک کر گیراو تک کر برس باسا پکو سے تو ابر لنگس پت پت میں ون یہ کیا وجہ چون سی ہو باغس کیا بارش باقی قوم ای ترسن رد قطر باپ یہ لوگ سپنے دپنس بوون ای پوز یلی بو فصل چھو سوالن بو چھو فصل اس کرن ترہیس کوچس آکھس چھو ستلن سو چھو ست باغس پر خرچ دوا پوشی کیا ایسی ہے مزول سو چھو ست پر خرچ کر بیاکھس چھو ستلن پنس آیال اس کھر بیاکھس چھو ست خرچ کرن گورا بہن پر مسکینن پر بیاکھس چھو ست رب سن حس تلن بو چھن سو اللہ تعالیٰ سن دیوائی تمز خرچ اوہ یہ چھے مینز باغس یہ سپیشل پروٹیکشن اللہ تعالیٰ سن اچھے حفاظت یہ اللہ تعالیٰ سن یل نو وین اس مالس رب سن حس تلوی ونیو ادگسے حفاظت رب سن طرف اچھو رب پنن حفاظت تود اچھو رب تن پنن حفاظت تود اسلامش بنیاد چھ پونسن چیزن پیٹ یمو پونسو منز چھو تریم مالس پننس کیا دن زکات کس چھون اس منز جسن صاحبی نصاب چھو پرتکا سو شخص چھو صاحبی نصاب یمیز کم از کم 28,000 روپی آسن وریز جمع اس منز آسن نکنسی 28,000 روپی وریز جمع دپیو اس مزا سن سائرنی 28,000 روپی وریس اشا مالس دیون زکات رنگری اٹس مز نو گام اس مز یا یا پر باقی علاقہ جاتن مز گسا تل کا غریب اسن ترسن تمل پائی خطر تم ساس نے شامن تمل پاو رن رن وش یم چیز سن روزن بار بار عوام اس مز ڈسکلوز کرن صحیح کی
مگر بہ تہ ون چیز ام موجوب دراصل چھس بہ دپان عوام گوس شاید یمو سانو کتھو ست بیدار گس مے نشا اتر بین اخ قسم ہوت ون تم تمس بچہ لکٹ دپن اللہ تعالیٰ سن قسم ہوت چھس ون بہ سوچن شام کیا رن مشن کہین گے پتہ ون مے تمس کہین چھنا دپن اخ پاو تمل بزن دمہ کال چن بچن بہ کیا دم تم لکٹ بچی اس تقریباً آسہ سا پنچہ شتوہ ورش مین ہمشیر تم شاید ز بچہ تمس تھی کرو انداز حالات کیا حالات گھس فیس کریں دپو نہ اس گھس نم حالات فیس کریں کہین وجہ مال زکات اس کھیو غربہن تو مسکین ہند حق اللہ تعالیٰ چھن سون حق گو یہ تریم رکن اسلام یا تریم رکن تریم ستون چھم اسلام ثورم والحج البيت یا بیس من گڑ صوم رمضان ماہ رمضان چ روزے یم پھ کن تھائی تو قبول کرن اللہ تعالی اور اسلام پونچم رکن والحج البيت حج بیت اللہ حج بیت اللہ کام ون بالن غریب کن نکھ میون حج چی چل تتہ ون کیا والحج البيت رب سند گھر حج کر رب سند گھر کت سو چھو مکت المکرم ہس اندر تت چھو ونن کعبۃ اللہ یا چھس ونن حرمی حرمی پاک سو چھو حرمہ سو چھو کعبہ سادر تت چھو حرمی پاک ونن یا کعبۃ اللہ کامن بہز والن غریب کو نخ میون گو حجی کشیر من چھو ونن اچھو شہرے تہ حجی تو ونو کی کرکھ نا یہ انتہا تہ کرک پار دبک ون چھو حجس یہ تہ ون کیا ضرورت چھو اس دشن کھوڑ گسنے سون حج چھو یہ تہ اڑے ون سون حج چھ اجمیر اس کعبہ گھن ضرورت مگر قرآن مجید چھ ون محمد الرسول اللہ چھ ون صلی اللہ علیہ وسلم حج چھ کت کعبہ صدر تور چھ وات صاحب استطاعت یمس ربن استطاعت دس تمس تور لازمی وات اللہ تعالیٰ واتن یا جماعت تور یمن تمہ تمن تہ واتن اللہ تعالیٰ تور گو حج کس فرضیت پہ قرآن کریم آیت تہ گوا ات پہ رسول کریم صلی اللہ علیہ وسلم سن بزت طور فرمان تہ اس نش موجود حج چھ واجب مگر صاحب استطاعت پہ صاحب استطاعت پہ حج واجب ون یمس نہ استطاعت سہ کر اللہ تعالیٰ دعا سہ کر اللہ تعالیٰ سہ منگہ اللہ تعالیٰ عجب چھ کہ تمس تہ واتن آئے اللہ تعالیٰ تور کیاز تمس کورِ متعلق چھ نا یوان یس کور کعبۃ اللہ طواف کرن کرن ونن اس دپن اس ربا بہ آئسے طویل سفر سوٹی میں عیال تروی میں بھائی سے چانس گھر ساندر ربا میون یہ حج کرز قبول چشی میانی محبت و قسم اس محبت سے میں چکا پتہ اس بزرگ آخ امس پت پت کرن طواف ام کورس آلو دس کور تل سا ٹھہر مے ون تو چھک طواف کرن چھک حج کرنے آمت طواف چھک کرن ربس چھک ونان ربا مے کر زی حج قبول یہ طواف قبول چھ میانی محبت و قسم اس محبت سے میں سچو کول چکے چھ پتہ چھ سچو اللہ تعالی محبت تو چھک تمس پنی محبت قسم دیو یہ کوڑ وسس دپس مے ہس چھ دلیل توے ہس چھس بو ونان دپس کول چکے دلیل چھ یت کہ اللہ تعالی چھ چھس محبت کرن دپس اگ دلیل چھ قران مجید قرآن اس من چھ رب ونان والله رؤوف بالعباد بشس پنن بندن سے کیا کرن بشس رب سنس بندی یہ میں اگ دلیل میں سچو اللہ تعالی کرن محبت دویم دلیل چھ میں بس اس غریب یور واتنس قابل اسس میں اس نے استطاعت مگر تمی باوجود تی کرن اس حج بیت اللہ رب کائناتن تمی باوجود تی واتن اس اللہ تعالی یہ نا محبت تم سن میں اوے شس بہ ون مے کر یہ طواف قبول مے کر یہ حج قبول چشی میانی محبت و قسم اس محبت سے میں چھ اس تہ منگو دپس یم چشم لوسم نظر دیوان ہا بنا اللہ وار اچھا اس اندر تم یم دپن تلاس دعا کر تو اس نز کی ضرورت مگر یمو چشمو ڈیش ہون کعبۃ اللہ یمو چشمو ڈیش ہون مسجد نبوی یم چشم لوسم نظر دیوان ہا بنا اللہ تم سرو وچھا یم گمی سرشار مدینہ یمن حجاجن اس نیرون چھ تم ڈیشن انشاءاللہ ان قریب کعبۃ اللہ پنو چشمو
تم ديشن ان قريب مسجد نبويس پنو چشمو ان قريب آشن تم روز رسول اس پر سلام سلام کرنا خطر گاسم ربا کر اس بار بار یہ سعادت نصیب بار بار یس اس زیارت بیت اللہ یمن استطاعت چھن ربا تمن دی استطاعت توڑ وات ربا تمن دی استطاعت توڑ وات مسجد نبوی ہی وشن گسان یا مسلمان مسجد نبوی ہی وشن گسان یا مسلمان فنی بنی می ہی پان جانو پان مدینہ فنی بنی می ہی پان جانو پان مدینہ کرہوش انور توش پھرا موش مو کرزا درخواب گسہا یا پکن بیدار مدینہ اللہ تعالیٰ کریم یہ سفر توند سا قسم سہل تا آسان بے کرنیو اللہ تعالیٰ یہ سفر قبول یہ اس مختصر حج اس متعلق ام کس فرضیت اس متعلق اجر چھوتے پتا اجر قربیان حضرت محمد الرسول اللہ فرمک عبداللہ سلاس الغازی والحاج والمعتمر فرمک اللہ تعالیٰ حسی تریہ مہمان اللہ تعالیٰ حسی تریہ مہمان اگو غازی اگو غازی بیگو عمرہ کرن وول بیگو حج بیت اللہ یہ کم سن مہمان چھو اللہ تعالیٰ سن مہمان یہ من تو ہی اندر حج بیت اللہ کرن خطر چھو گا سن یا گسنو کے راد چھو گبران کن کم تھا یا ہوئی چھو کم سن مہمان اللہ تعالیٰ یہ رب سن مہمان امیس چھپانی میزبان رب کائنات تو یہ رب سن مہمان تو یہ حجاج تو یہ میزبان کس اللہ تعالیٰ یہ کیا سعادت چھتا ہے تو یہ اللہ تعالیٰ میزبان تو یہ اللہ تعالیٰ سن مہمان تو یہ ضیوف الرحمن رب سن مہمان چھتا ہے سبحان اللہ یہ کس عظمت چھے میس حجس یہ میس میزبان آش پانے رب مہمان آشو اللہ تعالیٰ سن یہ کس عظمت چھے میس یہ شس اخ یہ شس اخ فضیلت یہ شو رب سن مہمان دویم فضیلت بیان کر پزیر پیغمبر محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو کہ یہ ہو جو حج بیت اللہ کرن خطر گسن بشر تے کہ مال آسس حلال مال گئی ضرور ام خطر کیا آسن حلال کیا زی حدیث چھو سم زکر الرجل یتیل السفر اشعس اغبر یمد یدیه لسما یا رب یا رب ومطعمه حرام ومشربه حرام وملبسه حرام وغزی بالحرام فانا یستجاب له شرط چھو مال گئی سس حلال آسن نتی تمس حج صبن پوٹ اس وات کعبۃ اللہ مز پت دی بڑے بڑے آلو ربا میون بوز ربا میون بوز رب دپس چون کھن تہ حرام چون تہ حرام اس پوشاک لگت یہ تونمت حرام پوسن یم غذا ست پرورش چھت لب سچی اوسمت حرام فانا یستجاب له چون بوزن اللہ تعالی اوی گس فوج عجز آس انکسار آس امس گس کعب جکت آس کیا اہن یہ مینس اختیارس من یہ تہس اختیارس من حاجو اس لائو نعت اس ونو لبیک اللہم لبیک یہ اختیار بوان یہ بلائے نعت کمس اللہ تعالیٰ ہس مگر ضروری چھن تہس نعتس کیا ون واپس رب لبیک یا ای میان بند حاضر چھ چون رب یہ ضروری ثو ونک یور لبیک اللہم لبیک اہن زن دتکور اللہ تعالیٰ رب دپی نا مے ضرور تھی چون لا لبیک ثو کیا کر اوی گس ہوج عجز آس انکسار آس امس گس دل بڑ نرم آس ربا یہ مینس اختیارس مز بہ لبیک اللہم مگر یہ مینس اختیارس یہ ثے پنس اختیارس مز قبولیت ربا بس یہ اختیار تھون لبیک ون مگر تو چھک اختیار تھون ات لبیکس پہ واپس ونک لبیک یا عبدی قبولیت تھون چھک سپانے اختیار قبولیت تھون چھک سپانے اختیار تھون
مال گشس حلال آسن رسول کریم صلی اللہ علیہ وسلم فرمو یلی ہوج چھ کعبۃ اللہ اسمز وسر ام پت چھ استلام حجر اسود کرن یعنی حجر اسود اس کن چھ تولن پن ات یا چھ بوس دیون حجر اسود یا چھ کان چیز تت سی لاگن پت چھ تت بوس دیون یا چھ دورے پن ات تھوت استلام چھ کرن حجر اسود رسول کریم صلی اللہ علیہ وسلم فرمو یو ہوج یتھی گسن گنہ نش پاک زن تشو آسن امی سات پن نماز تھن پیمت یعنی امی سات چھ زن تہ آسن پن نماز یہ چھ فضیلت امی سویس فرمو اگر دوران سفر یو ہوج گزریو یت حالت اسمز گزرے قیامت کے دو تلس ات حالت اسمز رب تھود اور یہ ہوج آسے آلو امی سات تہ دیون لبیک اللہم اللہم یا اس ات حالت اسمز تم سات تے آلو دیون کرک دیون لبیک اللہم یہ فضیلت ہے مساجس تو برحال یہ فضیلت شرعی چھو تے امیق پتھئی مسلمان آسن چھو اتندر شرعی صاحب استطاعت آسن چھو اتندر عاقل آسن بالغ آسن یم سری شرعی چھو نازل تے پتھئی یم سری شرعی چھو تے مادو یعنی یس حجز گیس سو گیس بڑا آسن مسلمان گیس ناز آسن سو گیس بالغ آسن سو گیس عاقل آسن سو گیس صاحب استطاعت آسن یس نو صاحب استطاعت چھو تمس پر چھن حج واجب سو گیس صاحب استطاعت آسن یم چھ شرعی من چھ سوال یلی حجس وارکار گسو انشاءاللہ اس کوتھان یتہ حجس گسو جماعت چھ بڑ کوتھان چھ گسو حجس پانچ دو نفر چھ اس یتنی من حجس چھ گسو تم تھون یار یلی حجس نیرو نہ حج چھ تریو قسمو کسو قسمو چھ حج تریو اکھ چھ حج افراد حج قران تحج تمتع یاد تھز اور بہم تو جواب اکھ چھ حج افراد حج افراد حج قران بے چھ حج تمتع بے ون حج افراد حج قران تحج تمتع مگر یس حج اش کرن نہ چھ سو افراد نہ چھ سو قران سو چھ حج حج تمتع فرق کیا یمن ترین حجن تو چھ پتہ کان ہے کیا تہ مز ونت یمن ترین حجن کیا چھ فرق افراد قران اس تہ تمتع اس مز کیا فرق اگر اکھ صاحب قربانی ہن طاقت چھن تھون تو چھ پتہ اگر اکھ صاحب قربانی ہن طاقت چھن تھون کیا ایم سن خاطر کس حج چھ بہتر ایم سن خاطر چھ افراد بہتر ایم سن خاطر چھ حج افراد بہتر اگر اکھ شخص گھر دراو ایم چھ حجز گسو ایم تل قربانی ہن جانور پانس ایم سن خاطر چھ حج قران افضل اگر اکھ فوج دراو یہ کرے گوڑ عمرہ پت کھولے پنن پلو یم دو بچنس اٹھ ذل حجاز تام کیا سون حج گسہ شروع کر اٹھ ذل حجہ سون بوون پتہ کیو تو با ترتیب اٹھ ذل حجاز تام یم دو میلنس عام لباسس مز کر حرمینن اندر عبادت عام حرمینن عام لباسس مز کر حرمینن اندر عبادت اور قربانی ہن جانور آسن پانس سوت نیمت ایم سن خاطر حج تمتع بہتر وچ حج افراد یہ ہکو نہ کرتے اصل یہ مقیم تک تم حج افراد تم کران تم واتن تور پہ تم قربانی کران کی تہند خاطر رخصت تتی آن تم واپس پھر اور حج قران کران ول تم گھر نیون قربانی ہن جانور ست تہ گھا ممکن قربانی ہن جانور ست نا اس حج تمتع کران یعنی اس گوڑ گھن اس عمرہ کران گوڑ اس عمرک ثواب حاصل کران تم پہ حج تہ کران اور تم پہ تتی قربانی ہن جانور مل تہ ہن سہ ذبح تہ گو سان خاطر تریو حجو مز کس حج حج تمتع یہ افضل سان خاطر اور حج تمتع کران خصوصا ہند پاک پہ گھن حج تمتع کران گو اس تہد حج آس سہ افراد نہ سہ قران سہ کیا حج حج تمتع حج تمتع کرنے خاطر کیا کرن تہ گو عمرہ کر تم پہ اٹھ ذل حجہ تام تہ پار اور اٹھ ذل حجہ پہ گھر تہد حج شروع تم پہ ہوٹل پہ تو احرام لاگن تو نیرن حج خاطر ٹھیک ہے انشاء اللہ گوڑ ون بہ لحاظہ کر عمرہ کرنے خاطر کیا کر پتہ ون بہ تم پہ تم تھی دہ بچن تمہن دہن مز کیا کرو پتہ ون بہ اٹھ ذل حجہ پہ حج گھ شروع تو تم پہ کیا کرو ٹھیک ہے انشاء اللہ حج تمتع کرنے خاطر تھی عمرہ گوڑ کر یل تہ وارکار گھر نیرن آس رب سند یس یل تہ گھر نیرن آس تھی واتو باضابطہ طور ایئرپورٹس پہ ام پہ تھی جہازس مز تھی احرام بدلے تو یا ایئرپورٹس پہ وات تھی احرام بدلے مگر بہتر تو افضل ایئرپورٹس پہ وات احرام بدلو تجربہ تھی ون کی
تِکیازِ جہازس منٛز ییٚلہِ أسۍ احرام بدلاونہٕ خٲطرٕ چھِ باتھ روٗمن منٛز دٲخل گژھان تِم باتھ روٗم چھِنہٕ صاف آسان اکثر چھُ پتہٕ حٲجی شک روزان دِلس منٛز مےٚ ما پیٚو احرام باتھ روٗمس منٛز پتھر یہِ ما گوٚو گنٛدٕ گوٚو شک نِش بچنہٕ خٲطرٕ شُبہات نِش بچنہٕ خٲطرٕ چھُ بہتر ہوش لاگہِ کتہِ احرام یہِ لاگہِ اِیرپورٹس پٮ۪ٹھ احرام ییٚلہِ یہِ احرام لاگہِ امہِ ساتہٕ کرِ نہٕ یہِ نیت نہ عُمرہٕچ نہ کرِ حجٕچ یہِ کرِ نہٕ کٕہٕنۍ نیت برابر یوٚتام یہِ جہازس منٛز قریٖبن 4 گنٛٹہٕ سفر کرِ کٔژ گنٛٹہٕ 4 گنٛٹہٕ یپٲرۍ ییٚمہِ میٖقات کِنۍ اَسہِ چھُ گُزرُن تَتھ میٖقاتَس چھِ یَلم لَم وَنان تَتھ میٖقاتَس چھِ وَنان یَلم لَم ییٚلہِ تُہۍ جہازس منٛز وارٕ کار ٲسِو کم از کم 4 گنٛٹہٕ سفر کرنہٕ پتہٕ وَنن تُہۍ جہازس منٛز پانے تَتہِ گژھِ اعلان اکھ یِم ہسا حٲج حج کرنہِ یا عُمرہ کرنہٕ خٲطرٕ چھِ آمٕتۍ چوٗنٛکہِ تَمہِ ساتہٕ ٲسِو تُہۍ عُمرہ کرنہٕ خٲطرٕ درٲمٕتۍ یِم حٲج عُمرہ کرنہٕ خٲطرٕ چھِ درٲمٕتۍ تِمن چھُ گُزٲرِش کرنہٕ یِوان میٖقات چھُ نزدیٖک تِم کرن عُمرہٕچ نیت تِم کرن عُمرہٕچ 3 لفظ چھِ عُمرہٕچ نیتہٕ خٲطرٕ یاد تھاوان کٔژ لفظ 3 لفظ چھِ یاد تھاوٕنۍ یہِ روزیا سارنٕے یاد انشاء اللہ لفظ چھِ لبیک اللہم عمرتن لبیک اللہم عمرتن یِمے 3 لفظ چھِ پَتہٕ بیٚیہِ وَنہٕ بہٕ لبیک اللہم عمرتن یِمے 3 لفظ اگر عربی پٲٹھۍ روٗدۍ نہٕ کٲنٛسہِ بُزرگس یِم 3 لفظ یاد سُہ وَنہِ یُتُے رۄبا بہٕ چھُس حٲضِر عُمرہٕ کہِ نیت یا رۄبا بہٕ چھُسے عُمرہٕچ نیت یہِ تہِ چھُ کٲفی کیازِ اللہ تعالیٰ چھُ پرٛٮ۪تھ کانٛہہ زُبان سَمجھان اَمہِ پَتہٕ ییٚلہِ یہِ نیت کَرِ احرام لٲگِتھ یُتھُے یہِ نیت کَرِ تَمہِ پَتہٕ لاگہِ یہِ تلبیہ پَرُن لبیک اللہم لبیک لبیک لا شریک لک لبیک ان الحمد والنعمت لک والملک لا شریک لک کینٛہہ حٲج چھِ تِم یِمن نہٕ یہِ تلبیہ چھُ مُکمل پٲٹھۍ یاد آسان تِمن تہِ چھنہٕ پریشان گژھنٕچ ضروٗرت بِلکُل کِہیٖنۍ کیازِ اللہ تعالیٰ چھُ پانے پَتہٕ وَتھ کھولان سُہ چھُ سبیٖل پانے کران ییٚلہِ جہازس منٛز واریاہ جاے چھِ بیک وقت نیت کران تِم چھِ بیک وقت تلبیہ زورٕ زورٕ پَران تَتہِ ییٚمِس نہٕ تلبیہ یاد تہِ چھُ آسان تٔمِس تہِ چھُ تلبیہ یاد اَمہِ خٲطرٕ چھُنہٕ گابرنٕچ ضروٗرت کِہینۍ چھُنہٕ گابرنٕچ ضروٗرت یہِ پَرِ تلبیہ اَمہِ پَتہٕ واتہِ اِیرپورٹس پٮ۪ٹھ اور اِیرپورٹس پٮ۪ٹھ چھِ پَنٕنہِ کیٚنٛہہ فارمولٹیٖز آسان پاسپورٹ ہاوُن ویٖزا ہاوُن سۄ چھِ عموٗمی طور سارنٕے حاجن وۄنۍ سۄ چھِ خبر سارنٕے حاجن تَتٮ۪ن چھِ سارنٕے ڈاکمینٹٕس چیک کران سانٮ۪ن حُجاجن تہِ گژھن تَتٮ۪ن ڈاکمینٹٕس چیک بَس آسہِ نٮ۪بر کَنۍ لٔگِتھ پَنٕنہِ بَسہِ منٛز چھُ حٲجہِ سوار گژھُن پَنُن سامان چھُ پانَس سۭتۍ تُلُن پَنٕنہِ سامانُک چھُ حٲج پانے ذِمہٕ دار آسان یہِ تھٲیزیو یاد تُہُنٛد سامان ہیٚکہِ نہٕ بیاکھ تُلِتھ پَنٕنہِ سامانٕکۍ چھُو تُہۍ پانے ذِمہٕ دار یہِ سامان ہن چھُ پانے بَسہِ منٛز شیٖرِتھ سفر کَرُن برابر توٚتام یوٚتام ییٚتٮ۪ن تُہۍ ہوٹل آسہِ چوٗنٛکہِ تۄہہِ آسن پَنٕنۍ مُدیٖر تَتہِ سۭتۍ یِم مُدیٖر تۄہہِ سۭتۍ آسن ییٚلہِ تُہۍ ہوٹل وٲتِو اَتھ دوران پیٚیہِ تۄہہِ وضوٗوٕچ ضروٗرت تُہۍ ہیٚکِو وضوٗ کٔرِتھ تۄہہِ پیٚیہِ پِشابٕچ ضروٗرت تُہۍ ہیٚکِو پِشاب کٔرِتھ بعض حُجاج وٕچھ مےٚ پِشابٕے بنٛد تھاوان کیازِ دَپان اَسہِ چھُ احرام لٲگِتھ پِشاب ہٮ۪کو نہٕ کٔرِتھ اَتھ چھُنہٕ اعتراض لا حرج اَتھ چھُنہٕ کٕہٕنۍ حرج تُہۍ ہیٚکِو اَصٕل پٲٹھۍ پِشاب کٔرِتھ تُہۍ ہیٚکِو احرام یہِ حظ احرامٕچ پٔٹ پیٚٹھِم بۄن وٲلِتھ تُہۍ ہیٚکِو احرامٕچ پٔٹ کھوٗلِتھ بٔنِم تہِ وضوٗ ہیٚکِو اَصٕل پٲٹھۍ بَنٲوِتھ اَتھ منٛز چھُنہٕ پَرواے بِلکُل چھُنہٕ کٕہٕنۍ پَرواے ہوٹلَس منٛز وٲتِو تَتٮ۪ن بَنٲوزیو نَیہِ سَر وضوٗ تازٕ وضوٗ بَنٲوزیو اَمہِ پَتہٕ نیٖرزیو کعبت اللہ کُن تِکیٛازِ تۄہہِ چھُو حجہِ تَمَتُع تۄہہِ کیٛاہ چھُو گۄڈٕ کَرُن تۄہہِ چھُو عُمرہ کَرُن وٕنہِ کوٚر نہٕ مےٚ حجُک تذکِر وٕنہِ چھُ تۄہہِ عُمرہ کَرُن ہوٹلہٕ پٮ۪ٹھ نیٖرِو تُہۍ کعبت اللہَس کُن مُدیٖر آسہِ تۄہہِ پَنُن سۭتۍ یُس تۄہہِ زیُٹھ آسہِ پَنُن رہبر آسہِ سُہ آسہِ سۭتۍ سُہ واتنایہِ تۄہہِ کعبت اللہَس منٛز اگر تُہۍ تَتھ وقتَس منٛز کعبت اللہَس اَندَر دٲخل گٔیوٕ ییٚمہِ ساتہٕ کُنہِ نٮ۪مازِ ہُنٛد وقت اوس سَپوز اَمہِ ساتہٕ اوس فجرُک وقت ظہرُک وقت عصرُک مغرِبُک کیٛاہ عِشرُک وقت اگر نٮ۪مازَس تَیار تیٚلہِ چھُ بہتر گۄڈٕ کیٛاہ پَرٕنۍ فرض نٮ۪ماز نَفل پَرنٕچ چھَنہٕ ضروٗرت یورٕ گٔژھِتھ تیٚلہِ چھُ بہتر گۄڈٕ تُہۍ پٔرِو گۄڈٕ کٔژ نٮ۪ماز تُہۍ پٔرِو گۄڈٕ فرض نٮ۪ماز ییٚلہِ تُہۍ فرض نٮ۪ماز پٔرِو تَمہِ پَتہٕ ؤسِو تُہۍ مطافَس منٛز یعنی کعبہٕ کِس صحنَس کیٛاہ کَرنہٕ خٲطرٕ طوافِ قُدوٗم چھِ اَتھ وَنان طوافِ قُدوٗم کَرنہٕ خٲطرٕ طوافِ قُدوٗم کَرنہٕ خٲطرٕ اور یۄس تۄہہِ احرامٕچ پیٚٹھِم پٔٹ آسہِ نا یُتھُے کعبت اللہَس کُن تۄہہِ نظر پیٚیہِ اَکھ کٔرِو تُہۍ تلبیہ پَرٕنۍ بنٛد تلبیہ گوٚو لبیک اللہم لبیک یہِ پَرُن کٔرِو تُہۍ بنٛد ییٚلہِ کَتھ کُن پیٚیہِ نظر
کعبس کن نمبر نمبر ز پن احرام کی پیٹھ پیٹھم یس پٹ آسے امی پچھن حالت کی تو تبدیل اگر احرام اس پٹ آسے تن دستیاب بہاؤ تو کت پر احرام اس چھ زئی پچ چھنہ ہس ات احرام چھ پچ تل گسن کا انڈر گارمنٹ آسن لگی نہ گھس انڈر شرٹ آسن نہ گھس کان تیت پلو آسن یا ٹیب دت آم زچہ گھن حجس ولت آس یمن دون پچن من گھ سون حوج آس کلس پہ گھس نا حتیٰ کہ ٹوپ آن کھرن گھس نا موزہ آن گوڑو ہور گھس نا بوٹ آن یمن چیزن ہند بڑا خیال یت پہ آ تہد احرام یہ تھی برابر یعنی پہ احرام لوگمت آس یل تھی کعبۃ اللہ من داخل گئی تہ پی کعبس کن نظر تہو طلبیہ پڑھن کیا کر یُتھُے تۄہہِ تلبیہ بنٛد کوٚروٕ اگر نٮ۪مازِ ہُنٛد وقت اوس تیٚلہِ کیٛاہ چھِ پَرٕنۍ تیٚلہِ چھِ نٮ۪ماز اگر نہٕ نٮ۪مازِ ہُنٛد وقت اوس تیٚلہِ یُتھُے کعبَس کُن نظر پیٚیہِ پنٛنہِ ییٚمہِ احرام پچہِ ہِنٛز حالت چھِ کَرٕنۍ تبدیٖل سُہ گوٚو یہِ چھُ یِتھ پٲٹھۍ والُن بۄن اور یہِ پَنُن دُشُن پھیوٚک چھُ تھاوُن یہِ چھُ یَلہٕ تھاوُن یِہوٚے گٔے اَتھ چھِ وَنٕنۍ حالتِ اِزتِبا حالتِ اِزتِبا حالتِ اِزتِبا ییٚلہِ تُہۍ اِختیار کٔرِو اَمہِ پَتہٕ وٕچھِو تُہۍ کعبہٕ کِس مطافَس منٛز کعبہٕ کِس صحنَس منٛز کٔرِو تُہۍ کعبَس طواف کَرُن شروٗع کعبَس کٔرِو تُہۍ طواف کَرُن کعبَس کٔژ کوٗنہٕ کعبَس چھِ ژور کوٗنہٕ رُکنہِ یمانی رُکنہِ شامی رُکنہِ عراقی تہٕ بیٚیہِ سُہ کوٗنہٕ یَتھ منٛز حجرِ اسود نصب چھِ تُہۍ یَپٲرۍ ؤسِو کعبَس تہٕ تَپٲرۍ تُہُنٛد طواب گژھِ شروٗع تَمہِ کوٗنہٕ پٮ۪ٹھ یَتھ کوٗنَس منٛز کیٛاہ چھِ نصب حجرے اسود تۄہہِ منٛز گژھن واریاہ پریشان أسۍ کَتہِ ژھانڈہون سُہ کوٗنہٕ چوٗنٛکہِ گۄڈنِکۍ لَٹہِ آسہِ واریاہَن کعبہٕ وٕچھُن کعبہٕ آسہِ تۄہہِ گۄڈنِکۍ پھِرِ بیشُن تۄہہِ کَتہِ چھو پَتہ کَتھ کوٗنَس منٛز چھِ حجرے اسود تَمہِ خٲطرٕ چھُ سعودی حکوٗمتَن تھٲومٕژ آسٲیِش کٔرِتھ تَتھ چھُ چوٗنٛکہِ کعبَس غِلاف آسان ترٛٲیِتھ غِلاف ییٚلہِ تۄہہِ کعبَس کعبکہِ غِلاف کُن نظر پیٚیوٕ تَتھ چھُ تَتھ کوٗنَس منٛز تِمو ہیٚرٕ پٮ۪ٹھ بۄن تام غِلاف تھوٚمُت تَتھ چھِ اللہ تعالیٰ سٕنٛدۍ اسما لیکھِتھ رۄبہٕ سٕنٛدۍ ناو تھٲومٕتۍ تَتھ سایڈَس لیکھِتھ یہِ چھُ سہل طٔریٖقہٕ پرٛزناونُک کہِ اَتھ کوٗنَس منٛز چھُ حجرے اسود یہِ چھُ اَکھ طٔریٖقہٕ بیٛاکھ طٔریٖقہٕ چھُ تَتہِ چھِ سبٕز لایٹہٕ لٲگِتھ سایڈَس اَمے حجرے اسود آیہِ چھِ برابر ہیٚرٕ پٮ۪ٹھ بۄن تام سارنٕے مٔنزِلَن منٛز سبٕز لایٹ لٲگِتھ تۄہہِ پیٚیہِ دوٗرے سبزَن لایٹَن کُن نظر تۄہہِ تَرِ پانَے فِکرِ أتھۍ کوٗنَس منٛز چھِ حجرے اسود طوافہِ قدوٗم کَرنہٕ خٲطرٕ ییٚلہِ تُہۍ وٲتِو حجرے اسودَس قریٖب اَتھ کوٗنَس قریٖب ییٚتٮ۪ن حجرے اسود چھُ پَنُن یہِ دُچھُن اَتھٕ کیٛاہ تُلِو طٔریٖقہٕ چھِ ترٛےٚ استعلام کَران گۄڈنیُک طٔریٖقہٕ چھُ تُہۍ دِیِو براہ راست بوسہٕ کَتھ حجرے اسودَس دوٚیِم طٔریٖقہٕ چھُ لوٗر آسہِ اَتھَس کٮ۪تھ کَپر پیٖس آسہِ اَتھَس کٮ۪تھ یہِ لٲگِو تَتھ کُن تَتھ دِیِو بوسہٕ ترٛیِم طٔریٖقہٕ چھُ دوٗرے تُلِو پَنُن اَتھٕ تھوٚد اَتھَس چھُنہٕ بوسہٕ دِنٕچ ضروٗرت دوٗرے تُلِو پَنُن اَتھٕ تھوٚد ییٚمہِ ساتہٕ اَتھ تُلو تھوٚد کیٛاہ پَرو بِسمہِ اللہِ اللہُ اکبر یا پَرو بِسمہِ اللہِ واللہُ اکبر یا پَرو صِرف اللہُ اکبر تۄہہِ چھِ پَنٕنۍ مرضی تُہۍ کیٛاہ پٔرِو بِسمہِ اللہِ اللہُ اکبر پٔرِو بِسمہِ اللہِ واللہُ اکبر پٔرِو یا پٔرِو خٲلِص اللہُ ترٛنوَے چھِ صحیح اور اِسلام کَرنٕکۍ یِم ترٛےٚ طٔریٖقہٕ چھِ اَجُر چھُ کُنُے ییٚمۍ بوسہٕ دیُت سُہ گوٚو گۄنہو نِش تیُتھُے پاک یُتھ ماجہِ زاو ییٚمۍ کانٛہہ چیٖز حجرے اسودَس سۭتۍ لوگ تَتھ دیُتُن بوسہٕ سُہ گوٚو گۄنہو نِش تیُتھُے پاک یُتھ ماجہِ زاو ییٚمۍ دوٗرے اَتھٕ تُل تھوٚد پوٚرُن اللہُ یہِ تہِ گوٚو گۄنہو نِش تیُتھُے پاک زَن تہِ زاو اَمے ساتہٕ ماجہِ ؤنِو سا ترٛیو طٔریٖقو منٛز کُس طٔریٖقہٕ باسہِ تۄہہِ بہتر شوق چھُ أسۍ کَرہاو بوسَے مگر مُمکِن گژھِ نہٕ کیٛازِ گژھِ نہٕ مُمکِن تِکیٛازِ تَتٮ۪ن چھِ بیٖڈ آسان زیادٕ یِم گٔمٕتۍ چھِ تِم چھِ زانان کۭژ بیٖڈ چھِ تَتٮ۪ن کۭژ بیٖڈ چھِ آسان پرویز صٲب آو اوترٕ أمِس ؤنِو بیٖڈ کیٛاہ چھِ یُتھ جوان نفر ہیوٚک نہٕ بوسہٕ کٔرِتھ ییٖژ چھِ بیٖڈ تَتہِ چھُنہٕ مُمکِن گژھان بوسہٕ کَرُن وۄنۍ چھُ کانٛہہ مَشقتَس منٛز پان ترٛاوُن یاد تھٲیزیو حاجو میٛٲنۍ کَتھ تھٲیزیو یاد حاجو زٕہٕنۍ ترٛٲیزیو نہٕ پَنُن پان مَشقتَس منٛز حضرت ابوٗ سعید الخدری پٔرِو سٲری رضی اللہ عنہ تِم کَرَن بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرمو لا ضرر ولا ضرار نہ دِزیو کٲنٛسہِ تکلیٖف نہ ہیزیو کٲنٛسہِ ہُنٛد تکلیٖف گوٚو أسۍ گژھو نہٕ کٲنٛسہِ ہِنٛدِ تکلیٖفُک بٲیِس بَنٕنۍ اہن حظ اللہ تعالیٰ بَچٲیِن کانٛہہ ہوج گوٚو بیٖڈِ منٛز دٲخل أمۍ کٔر حُجت أمِس ووت نۄقصان تَتٮ۪ن چھُ اللہ تعالیٰ بَچٲیِن أڈجہِ پھٕٹنُک خطرٕ آسان أمِس ووت تکلیٖف أمِس حٲجِس أمۍ کوٚرا ثواب کِنہٕ أمۍ کوٚر گۄناہ أمۍ کوٚر نہٕ حظ اُلٹہٕ گۄناہ أمۍ ترٛوو پَنُن پان مَشقتَس منٛز اَسہِ آو وَننہٕ پَنُن پان ترٛٲیزیو نہٕ مَشقتَس منٛز
مے گئی نو وری مسلسل کعبۃ اللہ گسن نون ورین من چھ مے اکہ لٹ سفارش پٹ بوس کر من نون ورین من چھ مے زہین کوشش کرمس بگس حجر اسودس نزدیک بدم بوس کیاز مے چھ پئی تکن چھ تیت حالت گسن بیز اوقاتن انسان چھ باسن بباشن وے اجر چھ کونی یعنی یم تار یت پر تو فکر تتا ون یم بوس کر امس سن سن میڈل یم ات سد کان چیز لوگ امس تہ سن سن میڈل یم دورے ات تل امس تہ سن سن میڈل ون کیا فائدہ چھ اس کرو یعنی حجت کرو اور پنن پان تراؤ مشقت مز پانس تہ وات نقصان بیس تہ وات ناؤ یہ صحیح طریقہ چھ لہذا کرت چھ بہتر تھی تلو دورے کیا تھوت ات پن ام پت لگو کعبس کیا کرو طواف ام پت لگو کعبس کرو طواف وی کرو تہ شروع یاد تھی ام پت لگو کعبس کرو طواف یل کعبس تھی طواف لگو کرو دوران طواف کیا پڑو یہ چھ مسل دوران طواف چھ پڑھ کی تھی کیا پڑھو کان خاص دعا ام خطر مذکور وارہ لوک دن گس طوافس من یہ دعا دمس طوافس من یہ دعا آج مارکیٹس من کتاب تہ کن تک لکھت طواف کن ستن چکرن من کم سات دعا یہ کن سر طوافس من پڑھو یل نا کہین چھ یاد پڑھو سبحان اللہ پڑھو الحمد للہ پڑھو اللہ اکبر پڑھو لا الہ الا اللہ کوتا سہل چیز کیا چشین کہین یاد پڑھ سبحان اللہ پڑھ الحمد للہ پڑھ اللہ اکبر پڑھ لا الہ الا اللہ یا پڑھ اللہم صلی علی محمد وعلى آل محمد كما صليت على ابراهيم وعلى آل ابراهيم انك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على ابراهيم وعلى آل ابراهيم انك حميد مجيد یمن حاج اس حجس گسن یم حاج اس تمن چھ یاد درود ابراہیم پڑھو درود حضرت رسول کریم صلی اللہ علیہ وسلم یہ چھنا یاد پڑھو طوافس مزی ہوئی اگر نہ یوت بوٹ درود چھ یاد پڑھو اللہم صلی علی محمد وعلى آل محمد یہ چھ درود پڑھو یہ اگر نہ یہ چھ یاد پڑھو صلی اللہ علیہ وسلم اگر نہ کہین چھ یاد کون چھ سبحان اللہ تی یاد الحمدللہ تی یاد سو کیا کہ سو منگے کشر بندے بس اے رب بہ چھس یور اومت یا بہ چی بندی طویل سفر چٹھ یور آمت مے کر گولہن مغفرت مے کر عیبن پرد گو طوافس من تہ اختیار تھی ہوں اللہ تعالیٰ دعا کان تہ یا کرو تلاوت قرآن پاک تھو اتس کت ام پت کرو قرآن مجید تلاوت حجر اسود پٹھ کرو پن طواف شروع ام پت کرو اخ چکر کعبۃ اللہ بی واتو کتن حجر بی تلو پن ات تھوت کیا پڑھو اللہ اکبر رکن یمانی اس زن کعبک اخ رکن چھ کعبک اخ کون چھ حجر اسود چھ یت کونس مز یتن چھ رکن یمانی اتن چھ اخ خاص دعا پڑ اتن چھ ساری سو دعا پڑن تو تہ پڑھو ربنا آتنا فی الدنیا حسنۃ وفی الاخرۃ حسنۃ وقنا عذاب النار تچھ پت اللہ تعالی پانے پنن وتھا تت گس نئی مشکل یہ پڑنس مز تتن آسہ نا ساری پڑھ تو تہ پڑھو حجر اسود پٹھ کرو شروع گو اخ چکر بی واتو کتن بی تلو پن ات تھوت کیا پڑھو بسم اللہ اللہ اکبر اتس چھ بوس دین بی لگو دویم چکر یتھے پٹھ کرو ات دویمس چکرس مز ذکر اذکار تلاوت درود بی واتو حجر اسود اس نش کچم چکر تریم چکر یل تریم چکر شروع کرو بی کرو یتھے پٹھ ذکر اذکار دعا تلاوت درود بی واتو کتن حجر اسود کس چکر گئی مکمل یمن ترین چکرن من مردن تھون خیال یمن رمل کر رمل کرن سنت حضرت رسول کریم رمل چھو پتہ کیا گئی یعنی پنن فک چھ ہلاون فک ہلاون ہلاون چھ پکن چستی سان چھ پکن تتہ گژھ نہ موقع کی دوڑن دوڑن پکیو تہ تتہ آس تیز بیڑ تہ چھ ٹھک تہ بنن انسان فکس چھ واش نیرن تہ اتھن کتھے تہ ہیکو پتہ دوڑ دوڑ تلت یا تہ ہیکو قوت سان پکت مگر پنن جسمس چھ کیفیت تسی تھاون زن تہ گژھ آسن نہ بہ چھس دوڑن کس حالتس منز تسی کیفیت چھ پنن جسمس کچن چکر ترین ام پتہ گو ژورم چکر یتھے پٲٹھۍ بیٚیہِ ووت حجر اسودس نش بیٚیہِ تُلن اتھ تھوٚد کیاہ پوٚرُن اللہ بسم اللہ اللہ گٔے ژور چکر پوٗنٛژِم چکر بیٚیہِ تُلن اتھ تھوٚد بسم اللہ اللہ اکبر امہِ پتہٕ شیٚیِم چکر بیٚیہِ ووت حجر اسودس نش بسم اللہ اللہ امہِ پتہٕ کوٚرُن سٔتِم چکر امہِ ساتہٕ چھُنہٕ اتھ تھوٚد تُلُن امہِ ساتہٕ چھُ اپٲری نیرُن مقامِ ابراہیم چھُو تۄہہِ وٕچھمُت سۄ کٔنۍ یتھ پٮ۪ٹھ ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن پائے مبارکن ہُنٛد نِشان تُل سۄ کٔنۍ چھِ کعبۃ اللہس منٛز موٗجوٗد تُہۍ کٔرِو تمِچ تہِ زیارت
کرو نا انشاءاللہ اتھ مقام ابراہیم اس پت کن ست چکر کرن پت کس رکعت پڑھ دی کس رکعت حاجو زرکات یم زرکات چھ مختصر پڑھنے کوشش چھ کر جی بہتر چھو افضل چھو یم پڑھو تو مقام ابراہیم اس پت کن مگر میں چھ معلوم بیڑ آسی تیسا تج چھن مقام ابراہیم اس پت کن موقع میلن اسا ون اگر نہ مقام ابراہیم اس پت کن موقع آو تیلی یتن یسو کعبس مز تم زرکات پڑھنے تھتن ہیکیو وی کیاز کرو اس حجت کیس آسن نا کئی یم کئی تم آسن وارا زیاد تم پنس پانس سمجھن گاٹل زیاد تم دپان نا حض اس کلی یتن پڑھن مقام ابراہیم اس پت کن اس مانو نا نتیجہ نیران تم پانس تزہ دن بیان تش عزہ اس آو ون اگر مقام ابراہیم اس پت کن جائے تھی پڑھو اتی چھنا اتن جائے تیل یتن جائے آس تی پڑھ سو گو طواف ست چکر کرن پت کس رکعت پڑھو یم زرکات پڑھنے برہ پڑھو تھی دعا وَاتَّخَذُوا مِن مَّقَامِ إِبْرَاهِيمَ مُصَلًّى وَاتَّخَذُوا مِن مَّقَامِ إِبْرَاهِيمَ مُصَلًّى وَاتَّخَذُوا مِن مَّقَامِ إِبْرَاهِيمَ مُصَلًّى اگر نہ کانسی دعا آسی یاد پرواہ چھ ام سی پی نہ ام سندس عمر کی صحتس پر اثر عمرہ گس تل مکمل ست چکر ستو چکرو پت کس رکعت یم چھ مختصر زرکات پڑھ یمن من چھن طویل قرات کرے یم چھ مختصر پڑھ گڈنچ رکعت من چھ پڑھن سورہ کافرون قل یا ایھا دویم رکعت من چھ پڑھن سورہ اخلاص قل هو الله یتھ یم زرکات مکلائے ہوج یمو دویو رکعتو برہن چھ امس اکھ چیز کر سو گو امس اسنا حالت انتبا یتھ یم ست چکر مکلائے حالت انتبا مکلے اتی ستو چکرو پت چھ امس ٹوک چھپا ام پت چھس پڑھنے کس رکعت زرکات مقام ابراہیم اس پت کن یا یتن جائے میل تو تتن تم پت چھ امس پوری طور نیرن سعی کرنے خاطر صفا تو مروا کرنے خاطر تتن کس چکر کرن تتن تہ ست چکر تتن تہ ست چکر کرن مگر سعی کرنے برہ چی ہو زمزم تتن چھ کینن من زمزم لگت یوتا اللہ تعالی امس توفیق دی زمزم چنو تیوتا چی تہی ون ہو بو تہی چھ جو کم از کم اخ نوٹ زمزم یعنی گنجائش گژھ نہ پت باقی روزن تیوت چھ جو زمزم رسول کریم صلی اللہ علیہ وسلم چھ ات موقع پر اخ نوٹ زمزم چھ بیت الزو کی آب تھم زمزم مز تم ترجو کات پٹ تم ترجو پنس کالس ام پت گجو صفا تہ مروا کرنے خاطر زمزم چن ویز کرزو دعا رسول کریم صلی اللہ علیہ وسلم فرمو زمزم چن برہ ہو جس جائز دعا کرے سو اللہ تعالیٰ اتی قبول کر تہ سو دعا کرے اللہ تعالیٰ اتی قبول زمزم چن پت نیرزو تو صفا تہ مروا کرنے خاطر صفا تہ مروا کرنے خاطر صفا مروا کرنے خاطر چھو تہ گوڈ صفوچ پہاڑی پٹ کھسن کیاز رب چھ ونن ان الصفا والمروۃ من شعائر اللہ رب چھ گوڈ کرن صفوک تذکر تم پت کرن مروہک تذکر لہذا کرت چھ اسہ گوڈ صفا پٹی شروع کر مروہس پٹ چھ پنن چکر اختتام گوڈ کھجو صفا صفا اس پٹ کھسن برو پڑھ زو یم الفاظ تری لٹ پڑھو اللہ اکبر اللہ اکبر اللہ لا اله الا الله وحده لا شريك له له الملك وله الحمد وهو على كل شيء يت پڑھون تری اللہ اکبر اللہ اکبر اللہ اکبر کس لیٹ صفا یل تو صفا سن پکیو یشو وٹی وٹی پڑھ یا برابر صفا پہاڑی پٹ وٹیو تتن تہ ہکیو تو یہ پڑھ اللہ اکبر اللہ اکبر اللہ اکبر لا اله الا الله وحده لا شريك له له الملك وله الحمد وهو على كل شيء یت پڑھون تری لیٹ یاد چھو ہز ہاجو یہ دعا چھو یاد تے کرن کیا تو چھو عرفات اس مستی دعا کثرت سان پڑھ ا دعا چھو ورا فضیلت یہ دعا کر جو یاد یہ چھو تری لیٹ پڑھ لا اله الا الله وحده انجز وعده ونصر عده وهزم الاحزاب وحده یہ دعا تو مکلو پڑھ تری لٹ اللہ اکبر تری لٹ لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک و لہ الحمد وہو علا کل شیء ام پت چھ صفا پٹ کھسیت کعبس کن پھیرون تت پٹ چھ کعب ات صفا پہاڑی پٹ کھسیت چھ کعبس کن پھیرون چھ کرن دعا کمس اللہ تعالی یہ تہ دعا ہکیو منگت تیتا منگیو یہ دعا مکلو منگت آہوزاری کرو ود ود کرو صفا پٹ نیرو تہ ککن وین مروا درمیان اس منچے کی جائے سبز لائٹ تالوس حض آت سبز لائٹ نش مردن دوڑ تلے حجرہ علیہ السلام سند سنت اس پہ عمل اتن دوڑ تلے مرد حضرات تلن دوڑ یہ زن آسن تمن دوڑ تلن اجازت
تم پکن عام چال یس تم پکنس من تم پکن تمی چال مگر مرد تلین ات سبز لائٹ نش دو یم کرن دوڑ ات صفا پٹ مروا گو اخ چکر مروہس پٹ واتن تت پٹ پھیرن واپس ککن صفا کن کز چکر گئی ز صفا پٹ بی واپس مروہس کن کز چکر گئی تر مروا پٹ صفا ژور صفا پٹ مروا پانچ مروا پٹ صفا شی صفا پٹ مروا یعنی صفا پٹ گئی شروع مروہس پٹ گسی کیہ ہو یمن معلمن پرانش مدیرن پرانش دپ اس سری پتہ اس گاٹلی پانے تم چ صفا پٹ مروا مروا پٹ صفا دپن یہ گو اخ چکر تمن یہ چکر تر نیرن پتہ تم آن فینڈ گمت تی صفا پہ یا مروہس پہ پہ تم پیو ڈان مز تل کرن چم صفا پہ گو اخ چکر مروہس تام مروا پہ گو صفا تام کز چکر کھانچ دپان نا یہ گو اکو بارہ واجو کور تم گئی پہ بیمار اڑ گئی فینڈ تی تشن کرن کی صفا پہ مروا اخ مروا پہ صفا ز صفا پہ مروا تر مروا پہ صفا ژور صفا پہ مروا پانچ مروا پہ صفا شی صفا پہ مروا صفا پہ شروع مرواس پہ ام پتہ نیرو تھی نبر تھی کرو حلق یا کرو قصر قصر گو یا کرو کٹائی یا کرو مکمل حلق یعنی پن مس ولو سوری کل پہ بن مکمل کرو ٹن یتھ ون مکمل حلق یت پہ کھلو ام پت احرام تو تہد عمرہ کیا گو مکمل کن جائیں مروز تھی یاد مرود یا ذہنس من مے کان چیز ترتیب سان سرود ترتیبس من بی تھزو یاد قابس من اچھو یس نماز یم نماز ہند وقت آج گڑ کرزو سا نماز ادا اگر نماز ہند وقت اس نا کہین تیل وزو سدی مطافس من حالت اجتبا کرزو اختیار حالت اجتبا کیا گو حاجو پن دشن پھوک تھزو یل کعبس من وزو پن طواف کرزو شروع کت پہ گھس تہد طواف شروع حجرے اسود اخ چکر بسم اللہ اللہ دویم چکر بسم اللہ اللہ تریم چکر بسم اللہ اللہ یمن ترین چکرن کرن مرد کیا رمل رمل کرن چھ سنت یعنی پنس جسمس بنائن کیفیت تس زن تس ہوش دو تل مگر ہکن دو تل مگر کیفیت چس بنا سنتس پہ گھس عمل ترین چکر پہ رود ثور چکر تم پکہ عام چالی یت پہ پکان عام رفتارس من پکہ ام پتہ کر ثورم چکر بسم اللہ اللہ یہ پن پونچم بسم اللہ اللہ اکبر شیم بسم اللہ اللہ اکبر ام پتہ ستم کر ام پتہ کر استلام کرنا ام پت ام پت پڑے مقامی ابراہیم اس پت کن کس رکھا زرکا یہ پن فیوک چھپائی ستو چکرو پت حالت اجتبا کر اختتام مقامی ابراہیم اس پت کن پڑے کس رکھا زرکا زرکا پڑھنے پت چی زمزم زمزم چن برو کر دعا تم پت کھس صفاس پہ تو لاگ صفا پہ مروا سعی کرن کس چکر سات چکر صفاس پہ کھست پہ تری لٹ اللہ اکبر اللہ اکبر اللہ اکبر لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک ولہ الحمد وہو علی کل شیء قدیر یہ پہ کھس لے یہ پہ تری لٹ ام پت لگ صفا پہ مروا چکر کرن مروا پہ صفا صفا مروا دوران کیا پڑ ات مز پہ سبحان اللہ الحمد للہ اللہ اکبر لا الہ الا اللہ درود کشر پہ دعا عربی پہ دعا یہ یاد آس تہ پڑ یت پہ طوافس من امس اختیار سے ذکر کرس اتھے پہ سعی من تمس اختیار یہ امس ذکر یاد آہی کر تم پتہ نیری نبر مس کاس احرام کھول تو ام سند عمرہ گو ات ستھ کیا مکمل کان چیز ما رود نا ات اندر یس تو یاد یم حج یم حج صاحبان تم رودہ سوری یاد عمرہ کت پہ کرو یت پہ گو تہد عمرہ الحمدللہ مکمل ام پتہ تھی زو دو ژور دو پانچ دو شیے دو دہ دو یا وہ دو حجستان اٹھ ذی الحجہ استان یہ تو دہ ام پتہ آسن تو تیتیا عام لباس من معمول عبادت کرو تھی حرمین اندر یت پہ پانچ نماز تھی گھر پڑھنے پڑھن تتھے پہ پڑھو تت پنج وقت نماز تلاوت اہتمام کرو اس قرآن پڑھن وول آس پور دہ پڑھ سہ اخت پار قرآن مجید گھس گردان تہ مکمل چھنا یت پہ عام نمازن خاطر سہ مسجد نیرن تت نیر سہ حرمس اندر نماز پڑھنے خاطر اور پریت کان نماز جس سہ حرمس من پڑھ اکس نماز چھس اکہ لچھ نماز ثواب اکس نماز کوتا ثواب اکہ لچھ نماز ثواب مسجد یت مسجد حرمس اور مدینس اندر بیس حرمس من تک اکس ساس نماز ثواب اکس نماز چھس ساس نماز ہند اجر گو اس کرو کوشش ان شاء اللہ ساری نماز رٹو کتہ حرمس اچھ کشر مزاج کیا اچھ مطلب مزاجس من سو عجیب قسم سون مزاج تلخی تہ شرارت تہ سنس مزاجس من اچھ بعض اوقات دپان مولوی صاحب آز اگر نا پڑھاوی کعبس من نماز سمندر وچھا بارہ لٹ ووں مے حاجو مطلب اکہ دو کر حاجو تنگ تک حج کر زیادہ تنگ مطلب سوزن سمندر وچھنے آمت
سوس مي برات ساتونا ناس سامندرز وشوا باتون مي ديم ساعد ديم سر باني ما تسمي سامندرز ديش كات ثانٹ واين تاي كارون كيشو جي سامندرز بس يا شيء تات ثانٹ واين يا شيء وات لگاون سامندرز بيجا كاري خس تاي تي تشوك دبن كابوش نماز تراب غسكوت غس سامندرز يدي بند وسمي اك دو اخ هو سيت ام كروز بس صحيح تان دوبني مي هاز چ فلاي پہاڑس کھسن بخسا پہاڑس پر بو شاید کیا اي رکو مي حق شي مي رکو وي مدد مس مگا أي مونكين أمكر ما فرمني يقو باند، بتاوي بون لاين الله تلا كنا رحمت من زغوب بات كافي زيادة يتنا زنجي ووتر استقليه، بات بيوسه أدميت كرم سو هو جوارا. لازم كده شو بهتر وشاز أشين بحر وشني تو ورد جميت، بحر وشني ما شيء جميت، أشين بازار وشني تو ورد جميت، نشى شوابين كرمي جميت. كشير هون ديال تو ورد شنا قصن أمشو بودولا وان شوابين سن، يشو كرم غير كن فون أشا وين كوس فرانا نو. كالر كيد غيسا اسو دوپٹ کیا غيسا اسو منز کو چانو خزر کو تی شان ایشو اچ لگن ایم شو اصل مقصد گسن ایم مشرب گسن بکم خطر اوس یو ایم شو اصل مقصد مشرب گسن ایش پت گسن بیات مصیبت اش پت اسن دوس بازرن نچن پت چھ پون شامن ہو چھڑ ہے سکھ منے چھ صبحن رو شاپنگ کرنے شامن چھ پت اسن پکن نا بڈھیل ہت پھیکس پت پت دمے ہو سب ایم چیز بنن تتی چس کر پن عبادت کر چھ زای ہرمن چھ عبادت کر أز گسو کوشش کرن عمرہ کرن پتہ یم تو دوہ بچن تم دوہ کرو کہ صرف اللہ تعالی سندس عبادت اسمس أز گزارو تم سری پہر کتے حرم اسمس یاد تھجو اگر کعبہ اسمس تو بیہو نا چھوڑی بیہو نا پڑھیو نماز نا کریو تلاوت نا پڑھیو قران نا کریو ذکر صرف پوچھو کعبہ تھل تھل کعبہ تھل تھل وچھن کعبہ مدے گھنڈن تش عبادت من کوتا اجر کماون کو موقع چھو تے یش ونس پانس تام اس تیا ات موقع فائدہ تولنیا یت پوائنٹ یل تہ عمرہ مکمل گو ام پت یہ کیا دہ تہ اٹھ ذی الحجہ تام آسن تم ساری دہ کرو تہ صرف اللہ تعالی سندس عبادت یل ون اٹھ ذی الحجہ واٹ یاد تھجو یہ ہوئی شو حج ہچ عمرہ تورا فکر عمرہ تورا حج فکر عمرہ رود یاد یل اٹھ ذی الحجہ واٹ کیا واٹ اٹھ ذی الحجہ ام پت چھ تیاری کرنی منا غسن خاطر حج گونا شروع اور ذی الحجہ شے سنن یوم الترویہ یوم ترویہ شات یوم ترویہ اور ذی الحجہ اور ذی الحجہ چھ کوم کریں یتھے تو صبح ڈیرس پٹ نماز فجر پڑھیو یاد تھی ہوٹلس پٹ کعبس مز یتھے تو نماز فجر پڑھیت ایو ام پت وتیو ہوٹلس پٹ تیاری چھ کرن فوری طور کوت نیرنچ منا نیرنچ کیاز فجر اگر اس کعبس مز پڑ ظہر چھ اس پڑن کتی منا اس مز منا شو پتہ ساری کھوت بڑ ٹینٹن ہز وادی دنیا اس مز یہ چا بڑ ٹینٹن ہز وادی چھ دنیا اس مز وادی منا اللہ تعالی ہوینو یہ جماعت از جلت واتن ہوینو تمن جائے آمین یا رب العالمین اور ذل حجہ صبح نیل تو فجر پڑ فجر پڑن پت یتھی آفتاب نیر ام پچ پوری طور تیاری کرن کوت نیرنچ حوج لاگ ڈیرس پٹھ احرام ڈیرس پٹھ حجس کیا لاگ یت پہ عمر دہ احرام لوگمت یم زچہ یم زچہ حجس پنس پنس ڈیرس پہ لاگ واتن ظہر بر ظہر بروہ واتن کت وادی یل منہس مز وات وادی منہس مز وات امس ظہر عصر مغرب تو عشاء کس نماز آئے دہچ ثور ظہر بروہ واتن کت یا ظہرس تام وات منہس منہس مز آئی پن پن ٹینٹ پن پن ٹینٹ ٹھاڑن پنس پنس ٹینٹس مجھ پن پن ڈیر ترا ٹھیک ہے انشاء اللہ کیا ضروریت کی چیز منا خطر ست تلن یعنی ٹوٹ تلن ست کھین چینک آئٹم تلن ست یا دھد تلن ست کیا آپ ضرورت چیز سہ پانس ست ٹینٹ یل تہ ات پن اتھ یہ ٹینٹ گھس پن لوکیٹ پنس پنس ٹینٹس مجھ اچن ام پہ پنس پنس ٹینٹس مجھ جائے رٹن وضو بنا منہس مجھ اٹھ ذی الحجہ دہ ثور نماز پڑنے کچ یاد تھجو اک ظہر بی عصر بی مغرب بی کیا مگر یاد تھجو یہ ساری نماز قصر پڑ یہ ساری نماز پڑھ کان دپ نا بہ پڑ سی مین دلی گھن مطمئن قصرس یہ قشر مزاج اچھا زہن کورمت پن پان دینس تابع اچھا دین کورمت کیا اچھا دپان نا یہ مزاج مان تی کر دین اہن عقل ون مزاج ون کھورس مز گھا وضوس مز تل پوت آن چلن کن پیٹم کھور عقل کیا ون برت کیا برت چھ تل پوت پکان پکان مگر شریعت کیا ون شریعت دپان پیٹم کھور چلو
گو اگر دینج بنیاد عقلی پٹھ آسے تیل چھ عقل ونن تلپت چھلیو خورس کیا کارو خورنے برتی ہے ون مگر دینج بنیاد چھن عقلی پٹھ دینج بنیاد چھ وحی پٹھ وحی گو یا تی قرآن یا تی حدیث وحی چھو نا دوم چیزن ناو یا شو قرآن اس ناو یا شو حدیث اس ناو اچھ کیا دلیل چھا ایت پڑھو اچھ کسر یم چوروے نیماز اچھ دلیل صحابی کرن بیان دبن صحابی کرن بیان دبن صلا بمن الرکعتین دبن میں ہاسا کو رسول کریم صلی اللہ علیہ وسلم سے حج من ہاس مز پج میں کس رکعت رکعتین ظہر پج میں رکعتین میں کر کسر ہے پت کر میں ابو بکر صدیق رضی اللہ عنہ سے حج وہ تس منا میں پڑھت کیا رکعتین میں کرت کسر پت کر میں فاروق کی عظمت سے تہ حج رضی اللہ عنہ من ہاس مز پج میں رکعتین یعنی ات کر میں یعنی اڑ ذل حجہ دو پڑھو تو کعبس مز نماز فجر نماز فجر پڑھت وتی ہوٹلن مز تو لاگو کیا احرام احرام لاگت نیرو وتی کو منا یعنی وادی منا وتی ظہر پڑھو قصر کس رکعت کس حضرت رکعت اس کس پڑھن گرے ظہر 10 رکعت سنت ثور فرض ثور سنت ز یم کس گئی آج کس چھ پڑھنے آج چھ صرف ذرا کعت ام پتہ ییلہ عصر وات عصر چھ کس پڑھنے مغرب وات مغرب چھ کس پڑھنے ترے برابر سنت چھن پڑھن پتہ ییلہ عشاء وات عشاء کس پڑھنے ذرا کعت پڑھنے فرض بے پڑھنے وتر اخر تو وہ زیاد اچ چھ قصر نماز پڑھ منا وات چھ پڑھن ظہر چھ ز عصر چھ ز مغرب چھ ترے برابر عشاء چھ ذرا کعت بے وتر اخر من ہس مز چھ یم ژور نماز پڑھ ییلہ یم ژور نماز تہ پڑھو ذکر کرو دعا کرو اللہ تعالیٰ ہس کرو منگ منگ چھنا منگ منگ چھنا ربس کرو ربس کرو منگ منگ ام پتہ ترو آرام بی پڑھو نو ذل حجہ فجر تہ کتہ من ہس مز گئی ٹوٹل سمی یم کس نماز من ہس مز اڑ ذل حجہ اک ظہر عصر مغرب تہ عشاء نیم ذل حجہ فجر تو سمیو فجر پڑھو مکمل فجر پڑھو کیا رسول کریم صلی اللہ علیہ وسلم فرمو فجر کن دون سنتن متعلق خیر من الدنیا وما فیها دنیا و آخرت اس میں سری خود زیادہ بہتر فجر چ کس رکعت سنت ز رکعت فجر چ سنت ز رکعت اشن صبح نے افیت راو فرمو خیر من الدنیا وما فیها دنیا بے یکی اتھا دنیا سن ام خود بہتر چھوک سنت زرکات صبح چھ فجر چھ سنت زرکات تو وزیاد ام پت وقتی فجر بے پڑی نیم زل حجہ زرکات تکایتی من حس مس یو تو یہ نیم زل حجہ یم فجر چھ رکات تی پڑی من حس مزی ام پت پراری کات آفتاب طلوع گسنس آفتاب طلوع گسنس یو تو یہ آفتاب طلوع گسنس منا پٹ نیری ہوج کو یہ نیری عرفات کو یتن شاید چونکہ بہاو یہ رفلی تھوڑا یہ شاید وادی ہے منا یہ شاید وادی ہے مزدلفہ ایم پت چھو عرفات تو یہ مساعد پننے ہوٹلو پٹ نیری وادی ہے منا حسمس کے لئے تکیہ ظہر عصر مغرب عشاء اور ذل حجہ کج پڑھو وادی میں ناس نو ذل حجہ یل سمن ویت تو تمی فرض تے پڑھو کج فجر تے پڑھو ایم پر نیرو تے مننا تے آفتاب کھس مننا پر تے عرفات نیا مگر گزرن چھ کم مز مزدلفہ من چھ تے کیا ز مننا پر چھ ون مزدلفہ مزدلفہ پر چھ ون کیا عرفات یل تو ایک فجر نئی میں ذل حجہ پڑھو ایم پت ووتو تے ظہر برہ کو عرفہ مگر نیرو تے آفتاب کھستی ہوتی آفتاب کھستی ہوتی تے تے نیرو مزدلفہ من چ جائے عرفات اس قریب یشن عرفات اس مس اچون وادی اورانا وادی رسول کریم صلی اللہ علیہ وسلم یل منا پر درائے عرفات کو تم رکے برابر زوال استان زوال چھنا با ساڑ با آسن چھنا دو زوال تم رکے زوال استان وادی اورانا اس مگر ونکس تیز بیڑ تک آسن وادی اوران حس من رکن سوال آسن تہن گوڑے دن پلیس رکن تم سیدھے ون کت وتو مگر سنت تھی رکو کتن وادی اوران حس کتام یوتام صبح یوتام دھوپ زوال ختم پتہ وات نا ظہر ظہر پڑھو تک
عرفات تکیازی شو وادی قران اش بالکل نزدیک عرفات اج پرسن عرفات اس تام وقت لگن زیاد تو کرجو کوشش ات سنتس پٹ عمل کر یتو تے مینا پٹ نیرو تو چھڑ وادی قران کتن چ اس رکو تے تی کلا کو تام یو تام زوال ختم یتو زوال گچ ختم ظہر وقت گچ شروع تو نیرو یت پٹ ظہر پڑیو کتے عرفات اس ظہر پڑیو تے عرفات اس ظہر ہوت نہ کی بلکہ ظہر تا اصل پڑیو نئم ذل ہجو گکوٹ ظہر بھی سی پڑیو اثر تے بنوے کریو کیا جمع کریو بے قسم آہ کریو جمع دے کریو وارا دینو مغال تتا ہے کت کرن ویل چھو وارا حسن مگر انسان گستی آسن یہ تمیس ون قرآن یہ تمیس ون صاحب قرآن حضرت محمد رسول اللہ اگر تو لکن ہوتن کتن مزا آئیو تیل چھو تو وارا چیز تے تیم کریں یمنا نا قرآن سنسا نا شکنی سنسا مثال میں سمکھو ایک دو ہو جا تم سے سات دو گمیت کا آبس مز گز دو یوش میں اچانک مگر میں وش زبردست کمزور ہوں سے ہوئے سب کیا دلیل دوپن ہتاز مشن ہکت میں کر وارا عمرہ مس کو عمرہ دو نگے اس سات دو تو میں نے سات عمرہ کر مس ہوئے سب بوشس رہتس بہن میں شن اخر عمرہ لسن مگمت سات عمرہ کا پر کے دوپن ہز میں ون نہ کمتا مسجد عائشہ پر گاس اج پر عمرہ یمن بوش میں پر دو گسن مسجد عائشہ شن گاڑی میں 10 دور پی دیون تو بوشس پر دو کرن کیا مگر مے ون صحابی سمکھو رسول تم کو رسول کریم صلی اللہ علیہ وسلم حج تم ون اس کر قصر پت کرن ابو بکر رضی اللہ عنہ سے حج پت کرن عمر رضی اللہ عنہ سے حج صحابی دبن اس کر کیا اس کر قصر اس کر تو کر جو کوشش وادی قران اس مز رکنس برابر با ساڑھ با تام یتھی آفتاب زوال ختم گ زوال وقت ختم گ ام پتہ یوزر کوتر ات پٹ لگن تو عرفات اس تام منٹ کو منٹ ات پٹ لگن عرفات اس تام زد سے زیادہ منٹ عرفات اس حدود با تو کت پون پرز نو عرفات کی حدود تو اسن تے ددری بورڈ لگے تو چ لکھت اسن صف عرفات سٹارٹ سی ہے یت پٹ چھو عرفات میدان میدان عرفات شروع یمن لیدرن بورڈن اندر اندر روزو تو یمن نبر روزو نا کیازی رسول کریم صلی اللہ علیہ وسلم فرمو الحج العرفہ فرمو حج چھو وقوفی عرفہ یمس عرفہ وقوف پھول تمس مقلیو تمس مقلیو حج گو تو ایشو کوشش کریں یمو لیدرو بورڈو اندر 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 ضروری چھو نا جبل رحمت تسکریم گشو تو نا سوچو عرفہ عرفہ شو سوری قیام کرنے جا یکن تو جگہ میلت تیتی کری جا سختی کری جو نا اتھند ارچنا جب نے رحمت کس پہاڑ اس پٹھ کھسن زورا نو پن اس پانا سکتی نا بلکنی روز کم پرواہ چھن کیا تپر چھ لکھت یا پر اس چھ میدان عرفات کی حدود تو ریزو حدود اس اندر ٹھیک چھ انشاءاللہ گو یتن پجو تو 8 ذی الحجہ ظہر عصر مغرب عشاء سو قصر نئم ذی الحجہ فجر پڑو یتن مگر نئم ذی الحجہ ظہر تا عصر پڑو کتے عرفات مگر بنوے پجو ظہر سے ظہر تہ پڑو امی ساتھ عصر تہ پڑو امی ساتھ بیٹا پڑو قصر ظہر چہ تہ زیرا کھات اصلش دی زیرا ٹھیک چھا انشاءاللہ بے بوزو تے اتے حج خطبہ چھنا مسجد نمبر ہس مفتی اعظم دیون یا کا عالم دین یزن حکومت منتخب اس تے خطر کرن سوشیت میدان عرفات اس مز دیون حج خطبہ ایم پر پرڑو تے عرفات اس مز اتی کریو وہ برابر تو تام یتام آفتاب کہ بولو روح گسو مگیو دعا سوئی دعا یس تے ہوتا صحیح کرن کرن پڑھو لا الہ الا اللہ وحده لا شريك له له الملك وله الحمد وهو على كل يو دعا شبير التاو امي وراي بني درود امي وراي بني تلاوة سبحان الله الحمد لله الله اكبر استغفر الله واتوب سري اذكار بني برابر رجزو وقوف کرزو برابر قطام يطام آفتاب ايتي ليزو الله تعالى سكرنا بزارة كيز يوهي شوزو دو يا دوس بيت الله تعالى فكر جو یوتا عظیم دوہ چھو ورییس مس کہنی آسن یوتا عرب دوہ چھو عظیم آسن یوتا دوہ عرب چھو عظیم یوتا چھو کہنی عظیم دوہ آسن بلکہ بعض نظریوں چھو یہ دوہ سرے خود زیادہ افضل تری ہے دوہ بری کیوں دوہ آتا اور یہ رات اس پہ ام دو گزار چھو مجھ دیرے پاس مجھ بعض نظریوں چھو شیب قدر خود تے افضل یہ رات حالانکہ اتنا چھو اختلاف مگر بعض تب یہ رات چھو شیب قدر خود تے زیادہ کیا افضل خیال تو زمین چیز گو اک بہر کر جو رہا جو زائے اک اک بہر یہ سنا ہے ایتے عرفات اس میں شکل ہوتی یہ نہ حدود عرفات میں یمن زہر تا اثر شو تے آرے دی زہر سی پڑے تھو نہ پڑے
مغربس تام روزو دوہس اتھ تلزو دھوت ربس کرزو زان پان ود ود کرزو پان پنس حقس مز دعا امت کس حقس مز دعا ملت کس حقس مز دعا یہ تو دعا بلا تم دعا کرزو اللہ تعالی شتائی پر تھکر کران رسول کریم صلی اللہ علیہ وسلم فرمو یم ہج عرفات اس من چھنا اس رب چھ فرشتن ونن یم کیا کار فرشتن مر وے چھ مغفرت کرن سار رب چھ دپن ونیو یم میان بندن کرو مغفرت اللہ تعالی شو بس ام دو کرزو اخ بہر تزای ٹھیک چھ انشاءاللہ میدان عرفات اس مز گزر تے برابر زہر تے عصر پڑیو زہر وی سی قسم برابر رکیو کو تام یو تام آفتاب غروب یتھی آفتاب غروب گژھ مغرب واٹی وقت مغرب چھ عرفات اس مز پڑی أنت نيرو تي واپس عرفات پٹ کوت مزدلفہ عرفات پٹ عشاء ویز پٹ جو پت مزدلفہ اس مز عشاء تہ تہ مغرب تہ یک وٹ دونوے قصر مغرب چ ترا رکھات عشاء چ کس رکھات تہ کھوا زیاد یعنی یہ چھو تہ پڑھو نئی مز ذل ہجو زہر تہ عصر یک وٹ زہر ویز ات پٹ چھ عرفات پٹ نیرو مزدلفہ نئی منزل ہج ہوک مغرب تو عشاء چھ مزدلفہ اس مز وات پڑھو عشاء گڈ پڑھنی مغرب چھ ترا رکھات پت پڑھنی عشاء پت چھ رات گزارن کتے مزدلفہ اس مز نئی نس آسمان اس تر مگر آرام چھ نہ کیا جو صحابی کرن بیان اس کو رسول کریم صلی اللہ علیہ وسلم سے حج تمو کر ام دو مزدلفہ اس اندر رات اس کیا اس تے کیا کرو یاد تھو بس کن بے کر بری اٹھ ذل ہجہ یت ہوٹل پہ نیرو فجر پڑیو حرمس پاس ظہر عصر مغرب تو عشاء اٹھ ذل ہجہ چور نماز پڑیو قصر کتے منہ رات تو گزاریو کتے صبح فجر نیمی ذل ہجہ فجر تے پڑیو کتے یتھی آفتاب کھست نیرو کوت عرفہ ظہر تو عصر پڑیو کتے عرفات مز یکوٹ قصر سان ظہر سے پڑیو عصر تے پڑیو پت بہو شام تام یہ شام تشا پڑھو کتے مزدلفہ قصر پڑھو یہ شام تو عشاء یہ پڑھو مغرب تو عشاء پڑھو رات کرو کیا ام پت شو رات کرو آرام غذا کیا آس میسر سہ کھیو تو کرو رات آرام ام دو وتھو تھی ذرا سلے عام دہ نسبت وسو تھی ام دو تاز بی دو کیا کس ذل ہجہ دہ ذل ہجہ یہ ساری کھت ذیل ساری کھت ام دو ثور کام کر کس کامہ کر تموی ثور کام سکس تم حج اچ مکمل ان شاء اللہ ٹھیک چھا ام پتہ دہ ذل ہجہ ام دو وتھو تھی تھوڑا سلے پہم ذرا وتھو سلے پہم ام دو فجر اگر تھی ام دو دہ منٹ سلے پڑھو پرواہ چھ فجر یتھی سلے پڑھو ام دو شنگزو نہ فجر پڑھ اچھا کوشش شام کو پتہ آج کس فجر پتہ نندر ضروری آس ام دو شن شام نہیں کی مزدلی پاس مز فجر پڑھو فجر پڑھو چھ اکی کھڑا روزن کیا اس مانگو برابر تو تام یتا آفتاب یتھی آفتاب کھت تاریخ کیا اس دہ ذل ہجہ اٹھ گو یہ نو گو پت یہ نیم رات گئی پت یہ دہ صبح یل تھی بیدار گھو فجر پڑھو تھی کتہ مزدلفہ یتھی مزدلفہ مز فجر پڑھو فجر پت برابر آفتاب کھسنس تام منگو کیا یتھی دعا منگو ام پتہ چھنا دہ ذل ہجہ آو نا دہ ذل ہجہ صبح پتہ یتھی آفتاب کھس ام پتہ ژور کھان کس کامہ ژور کامہ اتنی چھ مزدلفہ مز گۄڈنچ کٲم کرنی سہ گو رمی کرنی کیا کریں یہ اکھ کٲم کریں یعنی مزدلفہ مز لکٹ لکٹ کنہ پھل تلن پل چھ تلن لکٹ لکٹ کنہ پھل چن فجن برابر چھ کنہ پھل سخت تلن بڑی شیطانس لائن مزدلفہ مز یم کنہ پھل سخت تھوئی ام خاطر چھ کنہ لفاف تھون پانس سہ کیا کیا ٹھیل تھون پانس سہ یتھ مز یم سخت کنہ پھل یم کتہ چھ تلن ژے مزدلفہ تل تھا یم سخت کنہ پھل گۄڈنچ کٲم یس ام دۄہ کرن چھ ژےٚ بڑی شیطانس کیا لائن نیرن چھ کوکن مزدلفہ پٹھ کوت نیرن کیازِ جمرات کتن چھ جمرات چھ مناہس مز دوم مزدلفہ پٹھ چھ واپس نیرن منا کن سخت کنہ پھل ژےٚ سۭتۍ تلمت اتن چھ ترٛےٚ شیطان شیطان اوترٕ ونیو مےٚ أکِس حٲجِس مےٚ دوٚپُس ہے گۄڈٕ وٕچھو مِنہٕچ وادی پَتہٕ وٕچھو دوٚپُن حظ گۄڈٕ وٕچھَن بہٕ شیطانٕے پَتہٕ وٕچھ مِنہٕچ وادی مےٚ چھِ شیطان چھُنہٕ گٔنڈِتھ اگر زٕ مِنَٹ دَہ مِنَٹ کَرو پَتہٕ آز پَرو دَہ مِنَٹ اِنشاءاللہ نٮ۪ماز یہِ چھُ حقیٖقت رۄبہٕ سٕنٛزٕے دٔسِل مےٚ سُہ گۄڈٕ وٕچھ ژٕ مِنہٕچ وادی یہِ چھِ بٔڑ وادی دوٚپُن نہ حظ گۄڈٕ حظ وٕچھ مےٚ شیطان شیطان چھُنہٕ گٔنڈِتھ
بہ کیاہ ہاونے ژےٚ سُہ چھُ تَتہِ سُہ چھُ سیم ٹو اکھ بوٚڑ اکھ سُہ پِلر اکھ بَنٲوِتھ چھُنہ یِم چھِ ترٛٮ۪ن قٕسمَن ہٕنٛدۍ پِلر اکھ چھُ لۄکُٹ پِلر یعنی تٔمِس چھِ أسۍ وَنان لۄکُٹ جَمارات لۄکُٹ شیطان پَتہٕ چھُ درمیانُک شیطان یَتھ أسۍ وسطی جَمارات چھِ وَنان تہٕ پَتہٕ چھُ جَمارات الکبرا بوٚڑ جَمارات بوٚڑ شیطان یُس أسۍ وَنان چھِ یۄس تُہۍ دہ ذی الحجہ دۄہ رمی چھا نہ کَران یِم سَتھ کَنہِ پھٔلۍ چھِ لایِنۍ کٔمِس بٔڑِس شیطانَس وُس یُس وۄستُک جَمارات چھُ یعنی درمیانُک جَمارات چھُ لۄکُٹ جَمارات چھُ لۄکُٹ شیطان یِمن دۄن چھِنہٕ اَمہِ دۄہ کَنہِ لاینہِ اَمہِ دۄہ چھُ بٔڑِس شیطانَس سَتھ کَنہِ پھٔلۍ لایِنۍ مےٚ ووٚن تۄہہِ کَنہِ پھٔلۍ چھِ تُلٕنۍ چَنہٕ پھَلٮ۪ن بَرٕنۍ لۄکٕٹۍ لۄکٕٹۍ کَنہِ پھٔلۍ چھِ تُلٕنۍ بیٚیہِ حظ نَفرَن چھِ تیٖژ شرارت آسان تِم چھِ پَل تُلان سۭتۍ أڑۍ چھِ نَرٮ۪ن کَڑان واش دَپان کیٛاہ یہِ ترٛاوہون نہٕ أڑۍ چھِ یِوان دوٗرِ لایَن لایَن دَوَن دَوَن یِوان تہٕ دِوان کٔنۍ کٔرِتھ تہِ چھُنہٕ کَرُن یہِ چھُ سنتِ اِبراہیٖمیَس پٮ۪ٹھ عمل اَصٕل چھُوا پَتہ أسۍ کیٛازِ چھِ کَنہِ لایَن اَسہِ گژھِ نہ اَمیُک تہِ پَتہ آسُن اَتھ کیٛاہ چھُ لاجِک کیٛاہ چھُ دَراصل ییٚلہِ اِبراہیٖم علیہ السلام ذات اِسماعیٖل علیہ السلام ہٮ۪تھ رۄب سُنٛد اوس نہ حُکُم یہِ کَرُن پَنُن نیٚچوٗ کیٛاہ ییٚلہِ اِبراہیٖم علیہ السلام درٛاو اَتھ بٔڑِس جَماراتَس نِش ییٚلہِ ووت شیطان آو گۄڈٕ اوٚتھ وَردٕ لاگ ابراہیم علیہ السلام تُل کَنہِ پھٔلۍ سَتھ تہٕ لٲنہِ سُہ دَسیو زٔمیٖنَس منٛز ابراہیم علیہ السلام برونٛہہ شیطانن کٔر بیٚیہِ کوٗشِش بیٚیہِ وَرغلاوَن بہٕ ابراہیم علیہ السلام ووت درمیان کِس جَماراتَس نِش أمۍ کٔر بیٚیہِ کوٗشِش ابراہیم علیہ السلام تُل بیٚیہِ سَتھ کَنہِ پھٔلۍ تہٕ لٲنہِ سُہ دَسیو بیٚیہِ زٔمیٖنَس منٛز بیٚیہِ ہن ابراہیم علیہ السلام برونٛہہ شیطانن کٔر بیٚیہِ کوٗشِش وٕچھو کوٗتاہ کوٗشِش چھُ یہِ کَران اِنسان مطلب یہِ گوٚو پیغمبر چٲنۍ تہٕ میٲنۍ چھا بیٚیہِ تہِ ابراہیم علیہ السلام ییٚمِس مقام چھُ رسول کریم صلی اللہ علیہ وسلم اولوٗل اعظم پیغمبرو منٛز چھُ دوٚیِم نمبر کٔمِس پَتہٕ ووت لۄکٹہِ جَماراتَس لۄکُٹ جَمارات چھُ اَتٮ۪ن آو شیطان بیٚیہِ ترٛیمہِ پھِرِ کٔر تٔمۍ کوٗشِش بہٕ وَرگلاوَن ابراہیم علیہ السلام ابراہیم علیہ السلام بیٚیہِ سَتھ کَنہِ پھِرِ تہٕ لٲنَس سُہ دَسیو بیٚیہِ زٔمیٖن یعنی سُہ گوٚو کَتھ منٛز دٲخٕل سُہ دَسیو زٔمیٖنَس اور تٔتھۍ سنتِ ابراہیٖمَس پٮ۪ٹھ چھِ أسۍ یہِ عمل نَتہٕ کَتہِ چھُ تَتٮ۪ن شیطان موٗجوٗد تٔمِس لایو کَنہِ اَڑٮ۪ن چھِ شرارت آسان تِم چھِ دِوان بٔڑۍ بٔڑۍ پَل چھُنہٕ کَرُن اَمہِ دۄہ چھُ گۄڈنِچ کٲم کَرٕنۍ مُزدلِف آسنَس پٮ۪ٹھ ژےٚ سَتھ کَنہِ پھٔلۍ سیوٚدُے درٛاوُس ژٕ بٔڑِس جَماراتَس پٮ۪ٹھ سَتھ کَنہِ پھٔلۍ چھی ژےٚ لایِنۍ کَتھ بٔڑِس شیطانَس گۄڈنیُک کَنہِ پھوٚل لوے تہٕ پوٚر اللہ دوٚیِم کَنہِ پھوٚل تُل تہٕ لوے پوٚر اللہ ترٛیٚیِم کَنہِ پھوٚل تُل تہٕ پوٚر اللہ سَتوٕنی کَنہِ پھَلٮ۪ن پٮ۪ٹھ چھُ پَرُن کیٛاہ اللہ یہِ چھُ گۄڈنِچ کٲم یَتھ ژٕ دہ ذی الحجہ دۄہ کَرکھ دوٚیِم کٲم کیٛاہ چھِ اَمہِ دۄہ کَرٕنۍ دوٚیِم کٲم چھِ دہ ذی الحجہ دۄہ کَرٕنۍ سۄ گٔے قۄربٲنی چھِ کَرٕنۍ کیٛاہ چھِ کَرٕنۍ پانہٕ چھُ گژھُن ذبح خانَس پٮ۪ٹھ تَتہِ چھُ پَنٕنہِ قٕسمُک کانٛہہ جانوَر پَسنٛد کَرُن تہٕ سُہ چھُ کَرُن قۄربان اگر نہٕ وۄنۍ سۄ سہوٗلیت میسر آسہِ تیٚلہِ چھُ پَنٕنہِ طرفہٕ رقم دیُن تٔمِس چھُ وَنُن تَتٮ۪ن یہِ تھٲیزیو خیال تٔمِس چھُ وَنُن ژٕ کٔژِ بَجہِ کَرکھ سون جانوَر پَنُن سانہِ طرفہٕ کٔژِ بَجہِ کَرکھ سُہ قۄربٲنی تِکیٛازِ مےٚ چھُ حلق مےٚ چھُ حلق گوٚو دوٚیِم کٲم یۄس کَرٕنۍ چھِ سۄ کیٛاہ چھِ کَرٕنۍ قۄربٲنی ترٛیٚیِم کٲم کیٛاہ چھِ کَرٕنۍ ترٛیٚیِم کٲم چھِ کَرُن حلق یعنی قۄربٲنی کَرنہٕ پَتہٕ چھُ پَنُن مَس سورُے ہوٚن مقبر تہٕ بشارت چھِ حلق کَران وٲلِس ترٛیٚیہِ پھِرِ دِژمٕژ رسوٗل کٔرِنۍ کَسر کَرَن وٲلِس تہِ یعنی کَٹٲے کَرَن وٲلِس تہِ چھُ مقبر تہٕ بشارت مگر أسۍ کَرو حلق اِنشاء اللہ ٹھیٖک چھا أسۍ رَٹو اَفسَر گوٚو اَمہِ پَتہٕ چھِ اَسہِ ترٛیٚیِم کٲم کیٛاہ کَرٕنۍ حلق یُتھُے حلق مۄکلو ژوٗرِم کٲم چھِ کَرُن طوافِ زِیارت طوافِ زِیارت یعنی حجُ طواف چھُ کَرُن تِتھَے پٲٹھۍ یِتھ پٲٹھۍ تُہۍ عُمرُک طواف یِتھَے پٲٹھۍ یِتھ پٲٹھۍ تُہۍ عُمرُک طواف کوٚروُ اَکھ حجہِ طوافِ زِیارَس اَکھ چھُ طوافٕکۍ سَتھ چَکَر کَرٕنۍ بیٚیہِ چھِ صحیح ہِنٛدۍ سَتھ چَکَر بیٚیہِ چھِ صحیح ہِنٛدۍ سَتھ چَکَر کَرٕنۍ یِم چھِ ژوروَے کامہِ اَمہِ دۄہ کَرنہِ مگر مُمکِن چھُ تۄہہِ کٔروٕ صرف رمی تہٕ قۄربٲنی اَمہِ دۄہ حلق تہٕ طواف چھُ وٕنۍ مِثال یا کوٚروُ تۄہہِ رمی تہٕ حلق کوٚروُ تۄہہِ قۄربٲنی چھُ وٕنۍ مِثال چھُس بہٕ وَنان وٕنہِ چھِ قۄربٲنی کَرنہٕ یا طوافِ زِیارَت چھُ وٕنہِ کَرنہٕ پَرواے چھُنہٕ کَم اَز کَم چھِ کٔژ کامہِ اَمہِ دۄہ کَران زٕ چھِ ژورو منٛز اگر پَتہٕ قۄربٲنی روزِ بیٚیہِ دۄہ پٮ۪ٹھ تہِ کَرٕنۍ سُہ ہیٚکہِ اِنسان بیٚیہِ دۄہ تہِ سُہ ہیٚکہِ پَتہٕ کَہہ ذی الحجہ منٛز تہِ کٔرِتھ پَرواے چھُنہٕ طوافِ زِیارَت ہیٚکہِ برابر بَہہ ذی الحجہ تام تَتھ منٛز چھُنہٕ اِشوٗ اگر نہٕ اَمہِ دۄہ حٲجِس ہٮ۪کَتھ روٗز مِثال أمِس چھِ رمی تہِ کَرٕنۍ أمِس چھُ قۄربٲنی تہِ کَرٕنۍ أمِس چھُ حلق تہِ کَرُن أمِس چھُ طوافِ زِیارَت تہِ ہوج تھٲے خیال یہِ کَرِ رمی بیٚیہِ کَرِ اَمہِ پَتہٕ قۄربٲنی کٔر نہ زٕ چیٖز اَمہِ پَتہٕ ہیٚکہِ ہوج یہِ گوٚو نٮ۪صٕف حلال یہِ ہیٚکہِ پَتہٕ اَمہِ پَتہٕ احرام تَمہِ پَتہٕ ہیٚکہِ عام پَلو لٲگِتھ عام پَلوَن منٛز کَرِ پَتہٕ یہِ حلق بیٚیہِ کَرِ طوافِ بیٚیہِ کَرِ طوافِ زِیارت اور طوافِ زِیارت خٲطرٕ چھُ أمِس بَہہ ذی الحجہ تام موقعے موقعے ییٚمہِ دۄہ یہِ فرصت میلہِ سُہ تَمہِ دۄہ کَرِ طوافِ زِیارت بَہہ ذی الحجہ تام
ترى فكري ان شاء الله مگر طواف زياره شيء ضروري شيء ضروري كنت صوره تسمي طواف زياره كرو اخ طواف صح چكر بسعيه صح چكر تيجا جسم كرو كرو سكر اوي كنت طواف بيقول السعي شيء حج طواف تهجج حج السعي دا زل حجاد ولي الهوج صور وي كامل مش امياز ان شاء الله تو يورو بيستك امر تو يكون صور وي حق كامل ان شاء الله اخرو رميت بلي الشيطان اصلا يوسف كان بكريو قرباني تي بكريو حلقت بكريو طواف ممكن شو هيكن يوم شيء ممكن كذا زغسن كم از كم ممكن كذا نسب كذا تمس حلال ترى فكري كون شو سوال يمن چیزن ما ترتيب ثوي ضروري تي چون ضروري كا هوج نير صبح سو كرو طواف زياره ٹھیک قرن بعض شدہ پنہ یک مش ترتیب واجب مگر ترتیب چھ نتنس واجب فزر یاد رسول کریم صلی اللہ علیہ وسلم اک صحابی عرض کرن می کرو طواف زیارہ یا رسول اللہ صلی اللہ علیہ وسلم حلق تے کرنے رمی تے کرنے قربانی تے مگر میں کرو طواف زیارہ بو حضور صبح با اس طواف کے رسول کریم صلی اللہ علیہ وسلم فرمس اے فال ولا حاج فرمس کار فرمائش بیا صحابی او تن کر عرض یا رسول اللہ صلی اللہ علیہ وسلم می کرو حلق قربانی تے کرنے رمی کے کرنے تو طواف زیارت فرمس اے فال ولا حرج سگار پرواش بیاخ صحابی اپ تم کر عرض میں کر صرف رمی باقی چیز کر فرمس اے فال ولا حرج بیاخ تم تو میکر ور قربانی رمی چھ کر فرمس اے فال ولا حرج اتھ چھ ضروری جس نوم تے چور مز گڑ کریو پرواش تہ ونیو وارا کرنو کنفیوز دپو ہے گڑ کریو رمی تم پت کریو قربانی تم پت کریو حلال تم پت کریو طواف اتھ چھن کہیں تک رسول کریم صلی اللہ علیہ وسلم نشو صحابی آو تم ول میں کوئی اتھوٹ فرمس اصل کو اس کوئی حال ہے ہم ول میں کوئی اتھوٹ فرمس چیت کو اصل کوئی مقصد گسن چور وے کام انسان انجام انجام ترتیب روزدنیا مت یا دواز ان پچھو کہ ذل حجۃ بے شو بہ ذل حجۃ کہ ذل حجۃ بہ ذل حجۃ ست کے چ گزار من ہاس میں پر دو زوال آفتاب پتہ چھ اکو فل کنے تو گس پھل نسب گو سو پاس احرام ہے سو ہے کہ عام لباس اس میں طواف زیارت کی طواف زیارت میں مش رمی تے ضروری کی نہیں تم شو تم خاطر حالت اس نبات ضروری تم شو حالت اس سو گو نسب پاس سو گو نسب حلال یعنی نسب گو سو حلال نسب چھو سو حلال اس یوس نسب تے باقی گو نہ حلال گس یعنی سو ہے کوئی کھاندے نزدیک گچھ باقی گو تم پر سوری حلال نسب گو سو حلال سو ہے کہ ام پت عام لباس لگے زکامے کرتے سو ہے کہ احرام پانو کھول سو ہے کہ عام لباس اس میں پت سو ہے کہ عام لباس اس میں کا ترواز فکر ام پت کریم صور کام 10 ذل حجۃ دو کرے ام پت کیا شمی دو قازل حجۃ دو شے زوال آفتاب استان پراڑ یہ زوال کو ختم زوال ختم گسن پہ برابر صبح صادق استا یعنی بی دو کس برابر فجر فجر استان صبح صادق استان تام فجر وقت تو تام چھ اس وقت یم اپنو کنی فل تن جماعاتن ہک کوئی تصاد یم سات وقت یم سات سہولیت اس بہتر چھ اڑ چھ روت نگسن یم بزرگ اس تم کر کوشش چیری بیڑ ما استن سات گڑ لائی کا گڑ لائی ایکس پتلائی درمیانس پتلائی سات کنی فل ہمس تے اللہ اکبر کرے پرتکان کانی فوت ہمس تے اللہ اکبر کرے پرتکان کانی فوت اور لگتے تے اللہ اکبر کرے پرتکان ایم پچ بہم ذل حجۃ ایم بوہ کنی یہی عمل برابر زوال آفتاب پتلی بی کہ کنی فوت ایم پت نیر گڈ لگائے ایکس پت بیس پت بیس پرتکان کانی فوت لگا نو اس پر اللہ ایم پچ بوج آزاد با ذل حجۃ مغرب برو اگر بوج یسی یہ کہ پنج ڈیرس پر واپس مگر اگر ہو رکیو شام تھا شام بانگے امس اتی کتے میں امس ہوئے برابر رات گزارے امس ضروری رات گزارے میرے لحاظ اچھس میرے لحاظ میں رات گزارے بے شس روحے میں ذل حجۃ اتی دھن تام زوال آفتاب گسے اپو کن پھر چھس بے تو نہیں ام پچھ ترن منی جماعت کائنی مگر اگر یہ مغرب برم رو درا آفتاب روس برم رو درا امس اجازت امس حج ہو امس بہ حج اگر یہ برابر مغرب استام روز مغرب وچ اذان گئے تیل چھس لازم رات گزارن پتہ کہتے میں ہس میں پیشس بے دو رمی تے پیشس رمی تے کرن ترن منی جماعت چھس کینی ترن منی جماعت چھس کینی یت پن گوم سن حج مکمل اللہ تعالی دی روز عمل کرن توفیق تو گو یہ کلیئر سوری ایک اس منٹس یا دو منٹن مس کر بے ریپیٹ تاکہ تو روز ہنس مس اور ذل حجۃ نی تو ہوٹل پہ حجر پڑی کعبس مس وتو مننا من ہاس مس پڑی ظہر عصر مغرب تو عشاء اور ذل حجۃ چن چور نماز کثر سان پڑی ام پت گزاریو رات کتی
منحس صبحن آسنا نو ذی الحجہ نو ذی الحجہ فجر تہ پڑیو کتہ منحس یتھی فجر پڑیو آفتاب کھسن پتہ نیرو میدان عرفات تہ گزرو مزدلفہ کے میدان مز ویتو میدان عرفات وادی اورانس مز کریو رکنش کوشش تکیازی یہ سنت رسول کریم صلی اللہ علیہ وسلم چھو زوال آفتابس تم رکیمت کتہ وادی اورانس مگر تہ دینو رکن کیا ممکن چھ تچ بیڑ آسن زیادہ وادی شس لکٹ تہ چھو سیدھی واتناون عرفاتس مز عرفاتس مز پڑیو تہ ظہر تہ عصر بیا وقت پلیو دنوی نماز کریو جمع قصر پلیو دنوی اصر ظہر ویزی پلیو اصر تی ززرا کار ام پا چھو تی برابر ظہر پڑن پت وقت برابر مغرب اسلام آفتاب لوسن اسلام چھو تی وقت میدان عرفات کن حدود مز گزارن وقوف عرفہ یت ونن چھ ایت چھ اللہ تعالیٰ اس منگمن یتھی مغرب یتھی آفتاب لوسن تو مغرب آسہ تیار تہ پلیو نہ مغرب عرفاتس مز کی تہ نیرو عرفات پر سیدھی مزدلفہ تہ یم چھ ترے کلو میٹر قریب چھ ترے کلو میٹر سفر اتھ لگہ پکنس تہ وقت تہ عشاس مزدلفہ پنس ٹینٹس مز اچو مغرب تو عشا پلیو باجمات پنس ٹینٹس مز یہ پلیو قصر ام پتہ شنگیو رات ٹھیک چھا مکمل کرو آرام فجرس وتھو ام دو سلی پہم بینو تکیاز دس دل ہجا آسہ صبح فجرس وتھو سلی پہم فجر پلیو فجر پڑن پتہ روزو مزدلفہ مز کھڑا تہ کرو کیا دعا دعا کرنے پتہ یتھی آفتاب طلوع گسہ آفتاب کھسہ تو کس کام کرو دس دل ہجاس مز ژور اک کرو رمی بڑی شیطانس لو ست کن پھر بی کرو قربانی تم پتہ کرو حلق بی کرو طواف زیارت یمن ژورن کامن من ترتیب تھوی ضروری تو یت پٹ کر تو طواف زیارت پنن مرضی حلق کر تو پنن مرضی قربانی کر تو پنن مرضی رمی کر تو پنن مرضی مختصر شین ژور کامن کرن اگر ژورن من صرف زوی کامن اندی کی تھکاوٹ تہ شو اس نے حق بیمار رو بوج اللہ بچین تھکاوٹ گئی ز کامن کر یہ گو نصب حلال یہ کہ پنن احرام ام پر پھول یہ کہ عام لباس اس مز روز طواف زیارت خاطر چھ اس وقت یہ کہ برابر با ذل حجاس نام طواف زیارت کنت وقت کنت وقت کر طواف زیارت مز چھ سخت چکر کعبس کر بیش صحیح سخت چکر یہ پنٹ گو امس حج مکمل پتہ چھ کہ ذل حجا تک مز چھ اس برابر زوال آفتاب اس پرارو زوال آفتاب پتہ چھ اکو کن پھر تن لکٹ جمارات سا درمیان کے سا بڑے سا یہ پنٹ چھ بہ ذل حجا تے امس برابر زوال آفتاب اس پرارو پتہ چھ اکو کن پھر تن منا واد ام پتہ لکٹ جمارات سا درمیان کے سا بڑس جماعتس تو حض فکر تو اگر یہ برابر مغرب اسلام اتنی رکو مغرب پڑھس اتنی تیل اتنی رات تم گزار دروہم تیس یہ عمل کر اگر یہ مغرب برہ برہ درو تو ہوٹل تیل ضرورت امس رات اتنی گزارنس کی تو امس گو حج الحمد للہ مکمل رب دین روز عمل کر تو بھی اللہ تعالیٰ تھین تھی سلامتی اندر تو اسہ تھین اللہ تعالیٰ سلامتی اندر بالکل تو ٹھیل تم خطر سر اہن حظ کن پھر مزدلفہ مزے وادی مزدلفہ مجھے کن آن سرکار تھی ترویت حس تک کن بچوت تب لکچ لکچ کن تم سرکار ترویت حس دن جائے تی کن بیڑی ہند سبب روتلے اہن کڑھن پہ روتلے روتلے کڑھنے روتلے کرن کڑھن کوشش تک وجہ یہ بیڑ دپان پہ کمزور تم وات ہکان پہ تمہ موجود ونکس گورمنٹ کی چیز تران اور تھی بیس تون یاد یم تت سرکاری قوانین آسن نا تم تمن ہن چھ پابند پنن پان بنا سرکاری حکمس چھن تت خلاف ورزی کر کان ہو چھ آسن مطلب سہ متشدد آسن مزاج چھ تمس سخت سہ دپان نا یہ کیا گو سرکار نتیجہ چھ نیرن سہ چھ پان تہ کرن پنن پان ڈسٹرب بیش باقین سہ ہتس نفرس ژھنن ڈسٹرب تہ چھن ہرگز تہ اگر تک ووں شام آو آرڈر کہ تہ ہو نیر تمہ سات چھ حجس من ہے بہ نیر نا کہ حجس نیر تک وجہ تم بہترین منتظم تم پتہ اس کت پہ انتظام یہ تمہیں زان لکس پنچا لچھ شیٹ لچھ بائک وقت اکامڈیٹ کریں یہ سہل کتھ اگر تھی ون حکومت سے پتہ انتظام کم اعتبار سے کھول اگر تھی ون یس ٹائمس پہ نیرو تھی نیرو تیت ہاتھ کن سات گھنٹے فرمو حاجو بالکل صحیح کھا کن سات تم کال تم روتلے تک تم رکن دن تم مثال یہ کہ وادی اورانا یہ تم سنت رکن رسول کریم صلی اللہ علیہ وسلم برابر زوالس تم یہ تو رکے ونکس رکن نا دن کیا دن رکن کی تمہ پتہ اگر لکن دپو وادی اورانا مجھ رکو یہ وادی لکٹ مطلب یہ وارا لکٹ وادی یپ عرفات مز وادی یتن گھر بیڑ اتن گھر مسل یہ ہیکن نا عرفات مز وقوفی توے حکومت یہ اقدام تک کر سکس مز بہتر